Assalamu alaikum everyone. My dear students, in this particular series, we are going to happen on this particular channel absolutely free of cost. So, we are going to cover 14 chapters in 2 or 3 months. Every session will be there for 2 or 3 hours. All the concepts, all the problem patterns, all the PYQs, every single thing will be covered in the session itself. Once we are done with the session, we shall be sharing the handwritten PDF of the session on the Telegram group as well. So, you need not to worry about the session notes, session PDFs. Every single thing will be shared in details. My dear students, it is just I would want you guys to be consistent throughout this journey. Whether your preparation is not up to the mark, whether if you have not started the preparation yet, or if you have just completed some 20, 30, 40, 50% of the syllabus, doesn't matter at all. We shall be starting each and every chapter exactly from the basic, from the scratch. It is just I would want you guys to be with me till the end, because the content which you should will be getting in this particular series, it is definitely going to be unmatchable, trust me on that, because each and every chapter shall be starting exactly from the basic, from the scratch. So, are you ready for the sessions? We will start with the fifth chapter of your maths, that is AP. This is the chapter which we will start today, and we shall be finishing this chapter in seven or eight lectures in detail with 100% efficiency. My dear students, I promise you one thing. If you are attending this particular session, after session, take any book, take any materials, whatever you have, I am 100% sure you should be able to solve each and every problem of any book, of any materials to your own. After attending these sessions, I would want you guys to have till the end. Okay, it should not be that you will be consistent 2 days, 3 days, 4 days, 5 days. No, you have to be there till we completed all the 14 chapters. That is how, my dear students, to your syllabus to be completed once. Once we are done with the syllabus, once we are done with the syllabus, after that we will coming up with one more series which is going to quick revision as well. This is not the time for the revisions. This is the time to go the syllabus completion in the detailed manners. So, without wasting your time, we will start the class, arithmetic progressions. Okay, आज हम देखेंगे इस सिलेबस में हमें क्या पढ़ना है। पहले हमें इस सिलेबस में देखना है what is sequence, what is series, third one is nth term, general term of an AP. Means ये जो हमने लिखा है, what is sequence? Sequence can be of many types: arithmetic progression, geometric progression, harmonic progression, etc. But in 10th class, we'll learn about AP, arithmetic progression. Okay? And the second one is what is series? Third one is nth term. Yeah, in other words, we can say nth term is also known as general term of an AP. The general term of an AP, yeah, in other words, we can say nth term of an AP is denoted by Tn or An. Okay. The fourth one is finite and infinite AP. Fifth one is middle term in a finite AP. Sixth one is nth term from end in a finite AP. Sixth one is selection of terms in an AP. Eighth one is sum of terms in a finite AP. That means two ways. Means sum of terms in a finite AP. We have to calculate the sum of terms of an AP in two ways. Ninth one is some useful properties related to AP, and the last one is questions based on AP. Okay, take the screenshot, then we will start. Okay. اب ہم بات کریں گے سیکوینس کیا ہے۔ What is sequence? What is sequence? Sequence کس کو کہتے ہیں؟ A succession of numbers, suppose T1, T2, T3, formed by defined rule is called a sequence. A succession of numbers formed by is called a sequence. Okay sir, sequence کس کو کہتے ہیں؟ میں نے کیا لکھا ہے؟ A succession of numbers. Succession means لگاتار۔ A succession of numbers. میں نے نمبرز چوز کیا ہے، suppose T1, T2, T3, dash dash Tn, formed by a defined rule. سر، یہ ڈیفائنڈ رول کیا لکھا آپ نے؟ یہاں دیکھو، for example, suppose okay, and so on. یہاں دیکھو سر، سیکوینس کیا گٔے؟ سیکوینس کیا لیوٚکھ مےٚ؟ A succession of numbers. Succession مطلب کیا گوٚو؟ لگاتار، مگر کُہُنٛد؟ نمبرن ہُنٛد۔ تِم نمبر مٲنۍ مےٚ T1, T2, T3, Tn۔ سر، یہِ T1, T2, T3, Tn کیا چھُ؟ T1 means suppose 2, T2 means 4, T3 means 6, T4 means 8, T5 means 10 and so on. Clear? Formed by a defined rule means, سر، یُس یہِ 2, 4, 6, 8, 10, 12, so on، سر، اتھ کمہِ ساتہٕ دپہٕ بہٕ سیکوینس؟ اتھ دپہٕ بہٕ تمہِ ساتہٕ سیکوینس ییٚلہِ 2, 4, 6, 8, 10, 12 کرِ کیٛاہ؟ ڈِفاین کرِ اکھ روٗل۔ ڈِفاین کرِ اکھ روٗل۔ اگر أمۍ 2, 4, 6, 8, 10, 12, so on اکھ ڈِفاین روٗل کوٚر فالو، تمہِ ساتہٕ دپہٕ بہٕ یہِ چھُ سیکوینس۔ دیکھیں گے، 2 plus 4 means یُس تہِ 4 چھُ، یہِ 4 کِتھ کٔنۍ چھُ بنیومُت؟ That means گۄڈٕ چھُ اوسمُت 2، پتہٕ چھُ بنیومُت 4، پتہٕ چھُ آمُت 6، پتہٕ چھُ آمُت 8۔ گوٚو that means مےٚ چھُ اَتٮ۪ن پیٹرن کرُن فاینڈ۔ پیٹرن کیٛاہ بنیو اَتٮ۪ن، روٗل کیٛاہ بنیو اَتٮ۪ن؟ یہاں دیکھو سر، ییٚلہِ بہٕ ییٚتٮ۪ن چھُس وٕچھان سر، یہِ 4 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ یَتھ گۄڈٕنِکِس نمبرَس چھُ مےٚ ایڈ کوٚرمُت +2، is it clear? یہِ 6 کِتھ کٔنۍ چھُ آمُت؟ یُس اَتھ 6س گۄڈٕنیتھ نمبر چھُ آمُت، that is 4، 4س چھُ مےٚ +2 کوٚرمُت، is it clear? سر، 8 کِتھ کٔنۍ چھُ بنیومُت؟ یہِ 8 چھُ بنیومُت ییٚلہِ مےٚ 6س چھُ ایڈ کوٚرمُت 2۔ سر، یہِ 10 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ اَتھ 8س چھُ ایڈ کوٚرمُت 2، نہ کہِ 6س۔ یُس اَتھ جسٹ کلوز نمبر آسہِ، تٔتھۍ چھُ مےٚ ایڈ کرُن۔ سر، 10س یُس زن پٔتۍ کِنۍ نمبر، سُہ چھُ 8 تہِ، 6 تہِ، 4 تہِ، 2 تہِ۔ That means مےٚ چھُ 8س کوٚرمُت +2، مےٚ چھُ میلیومُت 10۔ کلیئر؟ یہِ 12 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ کَتھ چھُ کوٚرمُت +2 10س، تیٚلہِ چھُ بنیومُت 12۔ یہِ نہٕ کینٛہہ، تُہۍ کٔرِو 8س کٔرِو تُہۍ +2، نو ڈاوُٹ، 12س یُس زن پٔتۍ کِنۍ بیک سایڈ نمبر چھُ، سُہ چھُ یِوان 10 تہِ، 8 تہِ، 6 تہِ، 4 تہِ، 2 تہِ۔ مگر مےٚ کَتھ چھُ ایڈ کوٚرمُت؟ یُس مےٚ نمبر بنیومُت چھُ، that means یُس مےٚ 12 نمبر چھُ آمُت، یُس زن جسٹ کلوز نمبر چھُ آمُت، تٔتھۍ چھُ مےٚ ایڈ کیٛاہ تام نمبر کوٚرمُت۔ سر، سُہ نمبر کیٛاہ چھُ مےٚ؟ 10 plus 2، that means سر، یہِ چھُ مےٚ 12 کوٚرمُت اَتھ۔ 10 plus 2، that means 10س چھُ مےٚ پلس 2 کوٚرمُت، تَتہِ چھُ بَنیومُت 12 اینڈ سو آن۔ میٖنٕز سر، یُس چھُ 2، 4، 6، 8، 10، 12، 14، 16، سو آن۔ سر، اَتھ کَمہِ ساتہٕ دَپہٕ بہٕ سیٖکوینس؟ مےٚ کیٛاہ لیوٚکھ ڈیفِنِشن، کیٛاہ لیوٚکھ مےٚ؟ A succession of numbers, a succession of numbers. Succession مطلب گوٚو نمبر لگاتار، نمبر یِم زَن چھِ تِم گژھن لگاتار، 2، 4، 6، 8، 10، 12۔ ٹھیٖک، وۄنۍ دَپہِ کانٛہہ، سر، 3 کَتٮ۪ن آو، 5 کَتہِ آو، 7 کَتہِ آو، 9 کَتٮ۪ن آو، 11 کَتٮ۪ن آو؟ Clear? Means a succession of numbers, succession مطلب گوٚو لگاتار، نمبر یِن لگاتار۔ ٹھیٖک، تِم نمبر کیٛاہ بٔنۍ مےٚ جنرلس منٛز رِپرٛزنٹ اَتٮ۪ن؟ T1، T2، T3، dash dash Tn۔ T1 ووٚن مےٚ 2، T2 4 and so on. Formed, this important, formed by defined rule, definite, defined defined rule یا definite rule. Okay, formed by a defined rule. سر، سُہ کیٛاہ لیوٚکھ مےٚ؟ ڈِفاینڈ روٗل مطلب کیٛاہ گوٚو اَتٮ۪ن؟ یُس یہِ ڈِفاینڈ روٗل کیٛاہ چھُ؟ ڈِفاینڈ روٗل کیٛاہ دوٚپ مےٚ اَتٮ۪ن؟ یُس یہِ 2 تہٕ 6 چھُ، یہِ 4 کِتھ کٔنۍ بَنیو؟ یُس یہِ 2 تہٕ 4 چھُ، یہِ 4 کِتھ کٔنۍ بَنیو؟ ییٚلہِ مےٚ یُس زَن اَتھ گۄڈٕنیتھ نمبر اوس، 4س یُس زَن برونٛٹھ کَنہِ نمبر اوس، تَتھ کوٚر مےٚ پلس 2، تیٚلہِ بَنیو 4۔ یہِ 6 کِتھ کٔنۍ بَنیو؟ ییٚلہِ مےٚ 4س کوٚر پلس 2، تیٚلہِ بَنیو 2۔ That means سر، ییٚتٮ۪ن بَنے، ییٚمۍ زَن کوٚر اَکھ روٗل، کوٚر أمۍ ییٚتٮ۪ن فالو۔ أمۍ کوٚر اَکھ روٗل ییٚتٮ۪ن فالو، سُہ کُس آو؟ 2 2 2 2۔ گوٚو that means سر، ییٚتٮ۪ن 2، 4، 6، 8، 10، 12، سو آن۔ سر، یہِ چھُ تیٚلہِ اَتٮ۪ن کیٛاہ؟ Sequence. Another one, for example, 1، 2، 3، 4، 5، 6, so on. Sir, is this a sequence or not? We have to check this sequence defines a defined rule. دیکھو، 1، 2، 3، 4، 5، 6, so on. سر، یُس تہِ یہِ 2 چھُ، یُس تہِ یہِ 2 چھُ، یہِ 2 کِتھ کٔنۍ چھُ بَنیومُت؟ سر، ییٚلہِ مےٚ یَتھ 1س چھُ ایڈ کوٚرمُت کیٛاہ؟ پلس 1۔ اوکے، یہِ 3 کِتھ کٔنۍ بَنیومُت؟ ییٚلہِ مےٚ 2س چھُ کوٚرمُت پلس 1، 4 کِتھ کٔنۍ بَنیومُت؟ پلس 1۔ 5 کِتھ کٔنۍ بَنیومُت؟ پلس 1۔ 6 کِتھ کٔنۍ بَنیومُت؟ پلس 1۔ گوٚو that means سر، ییٚمۍ کوٚر اَکھ روٗل فالو ییٚتٮ۪ن۔ ییٚلہِ أمۍ اَکھ روٗل فالو کوٚر، بیٚیہِ آیہِ نمبر کیٛاہ آیہِ؟ سکسیشن، لگاتار آیہِ نمبر، بیٚیہِ کوٚرُکھ روٗل فالو، تَمہِ ساتہٕ دَپہٕ یہِ چھُ سیٖکوینس۔ Is it clear? اس کے بعد یہاں دیکھو سر، یہِ چھا سیٖکوینس کِنہٕ نہٕ؟ مےٚ کیٛاہ چھُ وٕچھُن اَتٮ۪ن؟ یِم چھا کانٛہہ روٗل فالو کران؟ سر، 3 کِتھ کٔنۍ چھُ بَنیومُت؟ 3 کِتھ کٔنۍ چھُ بَنیومُت؟ ییٚلہِ یِمو روٗل چھُ اَتٮ۪ن فالو کوٚرمُت، میٖنٕز، that means یہِ 3 کِتھ کٔنۍ بَنیومُت؟ ییٚلہِ مےٚ 1س چھُ کوٚرمُت پلس 2، کلیئر؟ 5 کِتھ کٔنۍ بَنیومُت؟ ییٚلہِ مےٚ 3س چھُ کوٚرمُت پلس 2، اوکے۔ یہِ کِتھ کٔنۍ بَنیومُت؟ 7 کِتھ کٔنۍ بَنیومُت؟ پلس 2، اوکے۔ 9 کِتھ کٔنۍ بَنیومُت؟ پلس 2۔ 11 کِتھ کٔنۍ بَنیومُت؟ Plus 2۔ Is it clear? گوٚو that means سر، یِمو کوٚر اَکھ روٗل کوٚر مےٚ ییٚتٮ۪ن فالو۔ کلیئر؟ سر، تیٚلہِ دَپہٕ بہٕ ییٚتٮ۪ن یہِ کیٛاہ؟ یہِ چھِ sequence. Okay, write down. یہاں دیکھو، one more example, one more example. Look here. سر، یہِ چھا سیٖکوینس کِنہٕ نہ؟ سر، ییٚلہِ یِم کیٛاہ کرن، اکھ ڈِفاینڈ روٗل کرن فالو، ڈِفاینڈ روٗل کرن فالو۔ یہاں دیکھو سر، 6 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ 3 چھُ ملٹِپلاے کوٚرمُت 2، 3 multiplied by 2, that is 6. Clear? Is it clear? 6 multiplied by 2, 12, 12 multiplied by 2, 24, 24 multiplied by 2, 48, 48 multiplied by 2, that is 96, and so on. گوٚو that means سر، یِمو کوٚر اکھ روٗل، کوٚر یِمو فالو، تیٚلہِ دَپہٕ 3, 6, 12, 24, 48 is a sequence. Clear? One more example, one more example. سر، یہِ چھا سیٖکوینس کِنہٕ نہ؟ That means سر، یُس زن 2.2 چھُ وٕچھُن، مےٚ چھُ سیکنڈ ون وٕچھُن۔ جسٹ کلوز آیز۔ گۄڈٕنیُک چھُنہٕ وٕچھُن مےٚ کینٛہہ۔ گۄڈٕنیُک یُس زن ٹٔرم چھُ کٲشِر پٲٹھۍ T1، اتھ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ جج کٔرِتھ کینٛہہ، یہِ چھا سیٖکوینس کِنہٕ نہ۔ 2.2 اگر بہٕ ییٚتٮ۪ن چیک کرٕ، 2.2 اگر بہٕ ییٚتٮ۪ن چیک کرٕ، لُک ہِیر، 2.2 میٖنٕز یہِ 2.2 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ یَتھ 1.1 چھُ مےٚ ایڈ کوٚرمُت پلس 1.1، we get 2.2. یہِ 3.3 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ 2.2 چھُ مےٚ ایڈ کوٚرمُت 1.1۔ Is it clear? یہِ 4.4 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ 3.3 چھُ مےٚ ایڈ کوٚرمُت 1.1۔ دیکھو، اینڈ سو آن۔ سر، یِمو کوٚر اکھ ڈِفاین روٗل کوٚر یِمو فالو۔ Is it clear? اس کے بعد ایک اور ایگزامپل۔ سر، یہ سیکوینس ہے کہ نہیں؟ 1, 4, 9, 16, 25, 36۔ سر، یہِ چھا سیکوینس؟ یہِ چھا ڈِفاین کران کانٛہہ روٗل؟ یہاں دیکھو سر، ایکچولی چھُ اوسمُت نیچرل نمبر 1, 2, 3, 4, 5, 6۔ یہِ کِتھ کٔنۍ چھُ بنیومُت 1, 4, 9, 16, 25, 36؟ یہِ کِتھ کٔنۍ چھُ بنیومُت؟ سر، ایکچولی چھُ ییٚتٮ۪ن نیچرل نمبر 1, 2, 3, 4, 5, 6 اینڈ سو آن۔ 1 کا سکوائر 1، 2 کا سکوائر 4، 3 کا سکوائر 9، 4 کا سکوائر 16، 5 کا سکوائر 25، 6 کا سکوائر 36 اینڈ سو آن۔ گوٚو that means سر، یِم چھِ اکھ روٗل کران فالو اتٮ۪ن۔ کِتھ کٔنۍ چھِ کران روٗل فالو کران اتٮ۪ن؟ سر، یہِ چھُ سکویرنگ کران اتٮ۪ن نیچرل نمبرن، تتھ چھُ بنان یہِ۔ That means this is a sequence. Is it clear? Okay. اس کے بعد another example. یہاں دیکھو، this is sequence. یہاں دیکھو سر، 5 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ 2 چھُ کوٚرمُت، ییٚلہِ مےٚ 2 چھُ کوٚرمُت کیٛاہ؟ ایڈ پلس 3، دیکھو، پلس 3۔ 9 کِتھ کٔنۍ چھُ بنیومُت 5 پٮ۪ٹھ؟ ییٚلہِ مےٚ 5 چھُ پلس 4 کوٚرمُت، اوکے۔ 14 کِتھ کٔنۍ بنیومُت؟ ییٚلہِ مےٚ اَتھ 5 چھُ کوٚرمُت۔ Is it clear? 20 کِتھ کٔنۍ چھُ بنیومُت 14 پٮ۪ٹھ؟ ییٚلہِ مےٚ پلس 6 چھُ کوٚرمُت، اینڈ سو آن۔ یہاں دیکھو، یِمو کوٚر اکھ روٗل فالو، 3, 4, 5, 6، گوٚو تۄہہِ مےٚ کنٹِنیوس سکسیشن آف نمبرز۔ سُے لیوٚکھ مےٚ، a succession of numbers T1, T2, T3, Tn formed by a defined rule. Defined rule means plus 2, plus 2, plus 2, plus 2, plus 1, plus 1, plus 1, plus 1, plus 2, plus 2, plus 2, plus 2, multiplied by 2, multiplied by 2, multiplied by 2, multiplied by 2. Okay, plus 0.1, plus 0.1, squaring, and this plus 3, plus 4, plus 5, plus 6. Good, that means this is a sequence. Is it clear? Write down. اب ہم بات کریں گے اِن نٹشیل سیکوینس۔ سیکوینس کتھ دپو أسۍ؟ سیکوینس دپو أسۍ a succession of numbers. تہٕ نمبر مٲنۍ مےٚ جنرلس منٛز اتٮ۪ن رِپریزنٹ وٕنکیٚس۔ یہِ نمبر ہیٚکہِ ٲسِتھ، یُس زن T1، یہِ ہیٚکہِ ٲسِتھ 3 تہِ، یہِ ہیٚکہِ 6 تہِ ٲسِتھ، T3 12، T4 and so on. Clear? Sir, sequence دپہٕ بہٕ تتھ یِم زن اکھ روٗل کرن فالو۔ یِم أکِس روٗلَس اَنڈَر یِن، یُس پَتہٕ تَتھ نمبٲرٕس چھِ، چین آف نمبٲرٕس یُس زَن چھِ، تَتھ دَپو تیٚلہِ کیٛاہ؟ سیٖکوینٕس۔ سیٖکوینٕس دَپہٕ بہٕ تیٚلہِ، ییٚلہِ تِم کیٛاہ کَرن، اَکھ روٗل کَرن کیٛاہ؟ فالو، ڈِفاینٕڈ روٗل کَرن فالو، تَمہِ ساتہٕ دَپہٕ بہٕ یہِ چھُ سیٖکوینٕس۔ کلیئر؟ سیٖریٖز کَتھ دَپہٕ وۄنۍ بہٕ؟ سیٖریٖز دَپہٕ بہٕ an expression of T1, T2, T3, dash dash Tn is called series. Means یۄس تہِ مےٚ سیٖریٖز وۄنۍ اَتٮ۪ن، مےٚ دوٚپ an expression of T1، ییٚتہِ کیٛاہ دَپہِ مےٚ؟ Succession of numbers T1 comma. Series منٛز چھُ، یُس یہِ سیٖکوینسہِ پٮ۪ٹھ چھُ، یُس یہِ سیٖریٖز چھُ، سیٖریٖز چھِ جنریٹ گژھان کَمہِ پٮ۪ٹھ؟ سیٖکوینسہِ پٮ۪ٹھَے۔ سیٖریٖز یُس زَن چھِ بَنان، سُہ چھُ بَنان سیٖکوینسہِ پٮ۪ٹھَے۔ سَر، کِتھ کٲٹھۍ؟ أکِس سیٖکوینسہِ کَمہِ ساتہٕ دَپہٕ یہِ چھِ سیٖریٖز؟ ییٚلہِ گۄڈٕ سیٖکوینس آسہِ، پَتہٕ تِمَن سیٖکوینسَن پانہٕ ؤنۍ کَرٕ بہٕ ایڈ، سُہ بَنہِ تَتہِ سیٖریٖز۔ میٖنٕز، ییٚمہِ ساتہٕ تہِ بہٕ سیٖریٖز ہٕنٛز کَتھ کَرٕ، سیٖریٖز ہٕنٛز ییٚمہِ ساتہٕ تہِ بہٕ کَتھ کَرٕ، سُہ چھُ جنریٹ، سۄ چھِ بَنان، اوکے، سُہ چھُ اوبٹین گژھان کَمہِ پٮ۪ٹھ؟ سیٖکوینسہِ پٮ۪ٹھ۔ کَتھ چھِ گژھان سیٖکوینسہِ پٮ۪ٹھ اوبٹین؟ کَتھ چھِ گژھان سیٖکوینسہِ پٮ۪ٹھ جنریٹ؟ سیٖریٖز۔ مطلب، سَر، اگر بہٕ ییٚتٮ۪ن دَپہٕ، اگر 2، 4، 6، 8، 10، 12 چھُ گۄڈٕنٮ۪تھ سیٖکوینس، سیٖریٖز کَتھ دَپہٕ بہٕ تیٚلہِ؟ سَر، سیٖریٖز دَپہٕ بہٕ تیٚلہِ، یہاں دیکھو، series, what is series? What is series? An expression of T1 plus T2 plus T3 plus dash dash plus Tn is called a series, is called a, for example, sir, series بَنہِ تیٚلہِ ییٚلہِ گۄڈٕ سُہ سیٖکوینس آسہِ۔ کلیئر؟ That means, سَر، وۄنۍ درٛاے مےٚ اَتٮ۪تھ سیٖکوینس 2، 4، 6، 8، 10، 12، 14، so on. یِمن کیٛاہ کَرٕ بہٕ؟ 2 plus 4 plus 6 plus 8 plus 10 plus dash dash. سَر، ییٚلہِ سیٖکوینس آسہِ، پَتہٕ تِمن سیٖکوینس یُس زَن چھِ، تِمن کَرو پانہٕ ؤنۍ ایڈ، تَتھ بَنہِ مےٚ کیٛاہ؟ سیٖریٖز۔ تَتھ دَپہٕ بہٕ جنرلَس منٛز کیٛاہ؟ یہِ چھِ series. For example, another example, 1.1 plus 2.2, 3.3 plus dash dash. Clear? Another example, 1 plus 4 plus 9 plus 16 plus 25 plus dash dash. Another example, 2 plus 5 plus 9 plus 14 plus 20 plus dash dash. Means, sir, series کَتھ دَپہٕ بہٕ؟ سیٖریٖز دَپہٕ بہٕ an expression of یِم تہِ ٹٔرمہٕ، یِم تہِ نمبر، یۄس تہِ چین بَنہِ کیٛاہ؟ سیٖکوینس۔ ییٚمہِ ساتہٕ تہِ سیٖکوینس بَنہِ، پَتہٕ تِمن سیٖکوینسن کَرو پانہٕ ؤنۍ کیٛاہ؟ پانہٕ ؤنۍ ایڈ۔ سُہ ایڈ کٔرِتھ یُس مےٚ بَنہِ نا، that is series. Clear? 2، 4، 6، 8، مےٚ اوس بَنان اَتٮ۪ن سیٖکوینس 2 کاما 4 کاما سیٖریٖز۔ یہِ سیٖکوینس چھُ آسان، سُہ چھُ آسان کیٛاہ؟ سپریٹ کٔرِتھ کاماہو سۭتۍ۔ 2 کاما 4 کاما 6 کاما 8۔ پَتہٕ گوٚژھ سُہ سیٖکوینس کیٛاہ کَرُن؟ اَکھ فالو ڈِفاینٕڈ روٗل، تیٚلہِ دَپہٕ بہٕ تَتھ سیٖکوینس۔ پَتہٕ اگر سُہ سیٖکوینس ٲس، اگر بہٕ سیٖریٖز ہٕنٛز کَتھ کَرٕ پَتہٕ، سۄ سیٖکوینس یُس زَن چھِ، تِمَن چھُ پانہٕ ؤنۍ ایڈ کَرُن، سُہ دی مےٚ کیٛاہ؟ Series. Is it clear? Okay, write down. Now, اب ہم بات کریں گے AP کی۔ Sequence can be of many types. سر، یۄس تہِ سیٖکوینس چھِ، یہِ ہیٚکہِ واریاہو قٕسمو ٲسِتھ۔ نمبر فٔسٹ، ارتھمیٹک، arithmetic progression, that is simply AP. ییٚمہِ ساتہٕ تہِ بہٕ لیکھٕ AP means arithmetic progression. Clear? Geometric progression means simply GP. Clear? Third one is harmonic progression. Means HP, etc. But in class 10th, اگر سیٖکوینس چھُ واریاہو ٹایپو، arithmetic progression, that is simply we can say AP, geometric progression, simply we can say GP, harmonic progression, simply we can say HP, and so on. یُس أسۍ کلاس 10تھس منٛز چھُ پران سیٖکوینس، سُہ چھُ پران أسۍ کیٛاہ؟ Arithmetic progression. اَوے موٗجوٗب لیکھیو مےٚ أتھۍ سیلبسس منٛز what is sequence, تَتھ لیکھیو مےٚ برٛیکٹس منٛز لٔرنِنٛگ اباوُٹ AP۔ یُس تہِ أسۍ سیٖکوینس چھِ پرٕنۍ، سُہ چھُ پران اَسہِ وٕنکیٚس اِن کلاس 10th arithmetic پروگریشنس مُتعلق۔ Is it clear? Okay. اب ہم بات کریں گے AP کی۔ یہ لکھو پہلے، رائٹ ڈاؤن۔ دیکھو، what is arithmetic progression? Arithmetic progression is succession of numbers a succession of numbers or in AP means or in arithmetic progression, simply we can write AP if difference between each term, difference between each term and its preceding is constant. That is, یہ ہم نے انڈرلائن کیا ہے، and the constant and the constant is called common difference, and the constant is called a common difference, means CD, and is denoted by denoted by, look here, common difference کتھ دپہٕ بہٕ؟ یہاں دیکھو، میں نے ایک ایگزامپل لیا ہے۔ سر، کلیئرلی اگر بہٕ وٕچھٕ گۄڈٕنیتھ، ییٚمہِ ساتہٕ تہِ بہٕ AP ہٕنٛز کتھ کرٕ نا، گۄڈٕ گٔژھ سیٖکوینس آسٕنۍ۔ سر، وٕنۍ وٕچھ أسۍ 1 2 3 4 5 سو آن، سٲری چھِ سیٖکوینس۔ اس کے بعد ادٕ ہٮ۪کو أسۍ AP ہٕنٛز کتھ کٔرِتھ۔ ییٚلہِ گۄڈٕ سیٖکوینس آسہِ، ادٕ ہٮ۪کو أسۍ AP ہٕنٛز کتھ کٔرِتھ۔ سر، یہِ چھُ کلیئرلی، یہِ چھُ سیٖکوینس۔ AP check کرنہٕ خٲطرٕ کیٛاہ چھُ مےٚ گۄڈٕ وٕچھُن؟ AP check کرنہٕ خٲطرٕ گۄڈٕ گژھِ سیٖکوینس آسٕنۍ۔ سر، ٹھیٖک چھُ، یہِ چھُ سیٖکوینس۔ اس کے بعد کیا کرنا ہے؟ امہِ پتہٕ کیٛاہ چھُ وٕچھُن؟ اس پہ دھیان مت دو، جو میں بولوں گا اس پہ دھیان دو۔ یہاں دیکھو، یہاں دیکھو ایگزامپل کی طرف۔ 1، 2، 3، 4، 5۔ سر، AP کتھ دپہٕ بہٕ؟ ییٚمہِ ساتہٕ مےٚ AP آسہِ، ییٚمہِ ساتہٕ مےٚ کانٛہہ تہِ سیٖکوینس آسہِ چیک کرُن، یہِ چھا AP کِنہٕ نہٕ، تَمہِ ساتہٕ کِتھ کٔنۍ کران بہٕ سُہ چیک، یہِ چھا AP کِنہٕ نہٕ؟ دیکھو کیا کرنا ہے۔ سیکنڈ ٹرم چھِ کرٕنۍ، میٖنز یہِ چھُ first term, second term, third, fourth, fifth, sixth, so on. Clear? تِم ٹرم کِتھ کٔنۍ چھِ ڈِنوٹ کران، سُہ وَنہٕ بہٕ وٕنۍ نیکسٹ ٹاپکس منٛز۔ یہاں دیکھو، سیکنڈ ٹرم یُس زن چھُ، سۄ تہِ مےٚ ڈِفرنس چھِ کرٕنۍ۔ سیکنڈ ٹرم، that means 2۔ Second ٹرمہِ چھُ ماینس کرُن، نو ڈاوُٹ، یُس تہِ سیکنڈ ٹرم چھُ، یہِ چھُ بنیمٕژ گۄڈنِچ ٹرمہِ پٮ۪ٹھ۔ 1س کوٚرُن پلس 1، تتہِ بنومُت 2۔ 2س کوٚرُن پلس 1، تتہِ بنومُت 3۔ 3س کوٚرُن پلس 1، تتہِ بنومُت 4۔ 4 Plus 1، that is 5، and so on. سر، تیٚلہِ دَپہٕ کلیئرلی یہِ چھُ سیٖکوینس۔ سر، یہِ کوٚر مےٚ وٕنۍ تہِ چیک، 1، 2، 3، 4، 5، سو آن، یہِ چھُ سیٖکوینس۔ اوکے۔ سر، وٕنکیٚس چھُنہٕ مےٚ سیٖکوینس چیک کرُن کینٛہہ، وٕنکیٚس چھُ کرُن مےٚ 1، 2، 3، 4، 5، یہِ چھا AP کِنہٕ نہٕ، یہِ سیٖکوینس چھا AP کِنہٕ نہٕ۔ ییٚمہِ ساتہٕ تہِ مےٚ کانٛہہ تہِ سیٖکوینس آسہِ چیک کرُن، یہِ چھا AP کِنہٕ، تَمہِ خٲطرٕ کیٛاہ چھُ وٕنۍ سیکنڈ ٹرم وٕچھِنۍ۔ سیکنڈ ٹرم، کانٛہہ تہِ AP آسہِ سیکنڈ ٹرمہِ پٮ۪ٹھ گژھُن۔ سیکنڈ ٹرم، that is 2، اَتھ کیٛاہ چھُ کرُن؟ سیکنڈ ٹرم ماینس گۄڈٕنِچ ٹرم۔ میٖنز یُس سیکنڈ ٹرم چھُ، تَتھ کیٛاہ گۄڈٕنِچ ٹرم کیٛاہ چھِ؟ That is 1۔ یہاں دیکھو، 2 ماینس 1، 2 ماینس، سر، یہِ 1 کَتہِ؟ 2 ماینس چھُ فارمولا ہیوٚن۔ Okay, 2 minus 1 is equal to 1۔ اس کے بعد 3 ماینس، وۄنۍ چھُ اَمہِ پَتہٕ وٕچھُن 3، 3 چھُ اَمہِ پَتہٕ وٕچھُن۔ سر، یُس یہِ 3، 3یس پٔتۍ کِنۍ کس کس ٹرم چھُ؟ سر، 2 تہِ چھُ، 1 تہِ چھُ، مگر 3یس چھُ سبٹریکٹ کرُن سُے نمبر یُس زن کلوز چھُ۔ 3یس چھُ سبٹریکٹ کرُن سُے نمبر، سر، 3یس یُس زن پٔتۍ کِنۍ نمبر چھُ، سُہ چھُ 2 تہِ، سُہ چھُ 1 تہِ۔ سر، 3یس کرٕ بہٕ 2 ماینس، 3یس کرٕ بہٕ 1 ماینس، 3یس چھُ کرُن سُے ماینس یُس زن کلوز چھُ۔ اَتھ چھا 2 کلوز کِنہٕ 1 کلوز؟ سر، 2 چھُس close, that means 3 minus 2، that is 1۔ Is it clear? اس کے بعد یہاں دیکھو، 4 ماینس 3۔ سر، 4س چھُ گۄڈٕنیتھ تھوٚمُت 3 تہِ، 2 تہِ، 1 تہِ۔ أسۍ کیٛاہ چھِ دَپان؟ If difference between each term and its preceding term is constant، مطلب ڈِفرنس ہر کُنہِ ٹرم اینڈ it's پریسیڈنگ ٹرم، مطلب گوٚو گۄڈٕنِچ ٹرم یُس زن چھِ اتھ، 3یس کتھ چھِ یہِ گۄڈٕنِچ ٹرم؟ پریسیڈنگ، یُس زن برونٛٹھ آسہِ، یہِ یورٕ آسہِ، پٔتۍ کِنۍ آسہِ، that is 2۔ Okay, 4 minus 3۔ سر، 4س چھُ پٔتۍ کِنۍ ٹرم 3 تہِ 2 تہِ، مگر کُس کرس ماینس؟ 3 کرسا، 2 کرسا، وۄنۍ سا کلوز چھُ، کلوز چھُ 3، 4 ماینس 3، that is 1۔ اس کے بعد 5 ماینس 4، that is 1۔ یہاں دیکھو سر، ٹھیٖک چھُ، اوٚتام آو مےٚ سمجھ۔ ییٚمہِ ساتہٕ AP check آسہِ کرٕنۍ، سیکنڈ ٹرم تُلٕنۍ، ماینس کرٕنۍ فرسٹ ٹرم، تتھ وٕچھنہِ کیٛاہ یی، ڈِفرنس کیٛاہ یی۔ ڈِفرنس چھِ کرٕنۍ، ایڈ چھُنہٕ کرُن کینٛہہ، ڈِفرنس چھِ کرٕنۍ۔ یہاں دیکھو، پتہٕ چھِ ترٛیٚیِم ٹرم ماینس کرٕنۍ second term, third term minus second term, fourth term minus third term. Is it clear? اگر بہٕ ییٚمہِ ساتہٕ یہِ AP check آسہِ کرٕنۍ، second term minus first term, okay, پتہٕ آسہِ بیٚیہِ AP check کرٕنۍ، third term minus second term. Is it clear? اگر بہٕ یِہٕنٛز ڈِفرنس وٕچھ سر، 1 1 1 1، مطلب ڈِفرنس درٛاے کامن، ڈِفرنس گٔے نہٕ چینج کینٛہہ۔ میٖنز یُس تہِ یہِ 1 1 1 1 درٛاو کانسٹنٹ۔ میٖنز ییٚمہِ ساتہٕ مےٚ AP check آسہِ کرٕنۍ، تَمہِ ساتہٕ کیٛاہ دَپہٕ بہٕ؟ ییٚمہِ ساتہٕ تہِ مےٚ AP check آسہِ کرٕنۍ، میٖنز گۄڈٕ گژھِ سیٖکوینس آسٕنۍ، سیٖکوینسہِ منٛز یِم تہِ ٹرمہٕ چھِ تِمن کرو پانہٕ ؤنۍ سبٹریکشن، سبٹریکٹ کٔرِتھ یُس مےٚ سبٹریکشن اَتٮ۪ن آنسر یی، سُہ گژھِ نیرُن کانسٹنٹ۔ ییٚمہِ ساتہٕ مےٚ کانسٹنٹ یی، تیٚلہِ دَپہٕ بہٕ یہِ چھُ کیٛاہ؟ تیٚلہِ دَپہٕ بہٕ یہِ چھُ AP۔ Means 1 2 3 4 5 چھُ تیٚلہِ AP۔ سر کیٛازِ؟ تِکیٛازِ یِہٕنٛز ڈِفرنس درٛاے سیم، 1 یورٕ تہِ یورٕ تہِ یورٕ تہِ یورٕ تہِ، means 1 2 3 4 5 is an AP۔ Clear? یہِ چھُ AP۔ Next example, next example, یہاں دیکھو، نیکسٹ ایگزامپل، سپوز سیکنڈ example, سر سیٖکوینس چھا؟ چیک کرو۔ 7 کِتھ کٔنۍ چھُ بنیومُت؟ 7 کِتھ، مےٚ دوٚپ گۄڈٕنیتھٕے 7، سیکنڈ ٹرم۔ 7 کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ مےٚ 5س چھُ کوٚرمُت پلس 2، 5 پلس 2 7، 7 پلس 2 9، 9 پلس 2 11، 11 plus 2 13 and so on. سر یِمو کوٚر اکھ روٗل کوٚر یِمو فالو، ڈِفاینڈ روٗل کوٚر یِمو۔ Clear? Succession of number. سر تیٚلہِ دَپہٕ بہٕ 5 7 9 11 13 چھِ تیٚلہِ کیٛاہ؟ سیٖکوینس۔ سر ییٚلہِ سیٖکوینس آسہِ تیٚلہِ کَرٕ بہٕ AP ہٕنٛز کَتھ۔ سر وۄنۍ ہٮ۪کہٕ بہٕ کَتھ کٔرِتھ AP ہٕنٛز۔ سر کیٛازِ ہٮ۪کہٕ بہٕ کَتھ کٔرِتھ AP ہٕنٛز؟ تِکیٛازِ 5 7 9 11 13 درٛاو کیٛاہ؟ یہِ درٛاو اَتٮ۪ن سیٖکوینس۔ اب دیکھو سر، اگر وۄنۍ مےٚ یہِ چیک آسہِ کَرٕنۍ، یہِ چھا AP، مےٚ کیٛاہ چھُ کَرُن؟ Second term minus first term. Second term minus first term, 7 minus 5, 7 minus 5, that is 2. Clear? 9 minus 7, that is 2. 11 minus 9, that is 2. 13 minus 11, that is 2. Means sir, ییٚمہِ ساتہٕ مےٚ یہِ ڈِفرنس کٔڑ، سُہ درٛاے سیم، سُہ درٛاے کانسٹنٹ۔ تیٚلہِ دَپہٕ بہٕ 5، 7، 9، 11، 13 چھِ تیٚلہِ کیٛاہ؟ یہِ ہسا چھِ کیٛاہ؟ AP۔ Okay sir, کیٛاہ لیوٚکھ مےٚ؟ AP ہٕنٛز ڈیفِنیشن کیٛاہ لیٚچھ مےٚ؟ A succession of numbers are in AP۔ ییٚمہِ ساتہٕ مےٚ سکسیشن آف نمبرز 1، 2، 3، 4، یِم گٔژھۍ مےٚ لگاتار نمبرز آسٕنۍ، تیٚلہِ دَپہٕ یِمن AP۔ If, اگر ہسا ڈِفرنس بِٹویٖن ایٖچ ٹٔرم، اگر یِمن ڈِفرنس درٛاے ہر کُنہِ ٹٔرمہِ اینڈ it's پرٛسیٖڈِنٛگ ٹٔرم، مطلب ٹٔرم، ییٚتہِ چھُ ٹٔرم 1 تہِ، 2 تہِ، 3 تہِ، 4 تہِ، 5 تہِ۔ سر، یِم کَمہِ ساتہٕ دَپہٕ AP؟ If difference between, ییٚمہِ ساتہٕ تہِ ڈِفرنس نیرِ کَتھ درمیان؟ ٹٔرمن اینڈ it's پرٛسیٖڈِنٛگ ٹٔرم، مطلب 2س کَتھ چھُ پرٛسیٖڈِنٛگ ٹٔرم؟ 1۔ سر، 3س کَتھ چھُ پرٛسیٖڈِنٛگ ٹٔرم؟ That is 2۔ 4س کَتھ چھُ پرٛسیٖڈِنٛگ ٹٔرم؟ That is 3۔ 5س کَتھ چھُ پرٛسیٖڈِنٛگ ٹٔرم؟ That is 4۔ اگر یِہٕنٛز ڈِفرنس کانسٹنٹ درٛاے، اگر یِہٕنٛز ڈِفرنس سیم درٛاے، ویریشن گٔے نہٕ ڈِفرنس کینٛہہ، تَمہِ ساتہٕ دَپہٕ بہٕ کیٛاہ؟ ییٚمہِ ساتہٕ ڈِفرنس نیرِ سیم، تَمہِ ساتہٕ دَپہٕ بہٕ یُس تہِ یہِ سیٖکوینس چھُ، یہِ ہسا چھُ AP۔ سر، وۄنۍ کیٛاہ لیوٚکھوٕ تۄہہِ؟ Tn plus 1 minus Tn means یُس سیکنڈ ٹٔرم چھُ، یۄس تہِ یہِ سیکنڈ ٹٔرم چھُ، second term minus first term، سُہ نیرِ کانسٹنٹ۔ ییٚمہِ ساتہٕ یہِ second term minus first term، third term minus second term، fourth term minus third term، fifth term minus fourth term، ییٚمہِ ساتہٕ یہِ کانسٹنٹ نیرِ، تَمہِ ساتہٕ دَپہٕ بہٕ کیٛاہ؟ یہِ ہسا چھُ کامن، یہِ ہسا چھُ AP بناوان۔ اَوٕ موٗجوٗب لیوٚکھ مےٚ گۄڈٕنیتھٕے سیکنڈ ٹٔرم۔ سیکنڈ ٹٔرم گوٚو that mean گۄڈٕنیتھٕے n، گۄڈٕنیتھٕے فرسٹ ٹٔرم کِنہٕ گۄڈٕنیتھٕے سیکنڈ ٹٔرم؟ گوٚو that mean گۄڈٕنیتھٕے سیکنڈ۔ ییٚمہِ ساتہٕ بہٕ کامن ڈِفرنس چیک کران، سیکنڈ ٹٔرم T2، اگر بہٕ لیکھان یہِ گوٚو T1، T2، T3، T2 minus T1، اگر تِہنٛز ڈِفرنس درٛاے کانسٹنٹ، تَمہِ ساتہٕ دَپہٕ بہٕ AP۔ یہاں دیکھو، اینڈ the constant, یُس یہِ کانسٹنٹ درٛاو، یَتھ منٛز درٛاو کانسٹنٹ 1، 1، 1، 1، یَتھ منٛز درٛاو کانسٹنٹ 2، 2، 2، 2، اَتھ کیٛاہ دَپہٕ بہٕ؟ Common difference. یُس تہِ کانسٹنٹ اَتہِ نیرِ AP منٛز، تَتھ دَپہٕ بہٕ کامن ڈِفرنس۔ سُہ کامن ڈِفرنس سِمپلی ڈِنوٹ کران بہٕ کَمہِ سۭتۍ؟ سِمپلی لیوٚکھ مےٚ کامن ڈِفرنس CD، means سُہ کامن ڈِفرنس یُس شارٹ سِمبل چھُ، سُہ چھِ أسۍ سمال d سۭتۍ کران کیٛاہ؟ Denote. Is it clear? Clear? Write down, write down. یہاں دیکھو، اگر بہٕ ییٚتٮ۪ن وٕچھٕ کامن ڈِفرنس، سر، کامن ڈِفرنس درٛاے ییٚتٮ۪ن پازِٹِو۔ اوکے، اس کے بعد نیکسٹ ایگزامپل، نیکسٹ ایگزامپل۔ Next example, suppose 10، 20، 30، 40، 50، so on۔ یہِ چھا AP؟ سر، یہِ چھا سیٖکوینس؟ یس۔ 10 plus 1، 20، 20 plus 10، 30، 30 plus 10، 40 and so on۔ Sir, clearly this is sequence۔ سر، ییٚمہِ ساتہٕ یہِ سیٖکوینس، وۄنۍ چھُ مےٚ چیک کرُن، یہِ چھا AP کِنہٕ نہ؟ اَمہِ خٲطرٕ کیٛاہ کرٕ بہٕ؟ سر، یہِ 10 AP کرنہٕ خٲطرٕ کیٛاہ چھُ؟ Second term minus first term۔ کٕہٕنۍ تہِ کرِ نہٕ کینٛہہ first term minus second term۔ First term minus second term چھُنہٕ کرٕنۍ کینٛہہ، second term minus first term چھُ کرٕنۍ۔ کلیئر؟ یہاں دیکھو، کانٛہہ کر 10 ماینس 20، یورٕ کر 30 ماینس، ایسا نہیں ہے۔ AP میں کیا رول ہے؟ 20 minus second term minus first term, third term minus second term۔ Is it clear? اگر تُہۍ فرسٹ ٹرم کٔرِو، یورٕ وٕچھِو کیٛاہ ٹرم، یورٕ کیٛاہ؟ کِہیٖنۍ term, that means 0، 10 minus 0, that is 10 easily۔ اگر وۄنۍ مےٚ چیک چھِ کَرٕنۍ، یہِ چھِ AP، 20 minus 10، 20 minus 10، 20 minus 10، 20 minus 10, that is 10۔ Clear? 30 minus 20, that is 10۔ Clear? 40 minus 30, that is 10, and so on۔ Is it clear? Next example. Sir, تیٚلہِ دَپہٕ بہٕ کیٛاہ؟ 10، 20، 30، 40، 50، 60، 70، so on. سر، یہِ چھِ تیٚلہِ کیٛاہ؟ AP۔ سر، کیٛازِ؟ کامن ڈِفرنس درٛاے کیٛاہ؟ سیم کانسٹنٹ درٛاو۔ اوکے، اس کے بعد فورتھ ایگزامپل۔ فورتھ ایگزامپل کیا ہے؟ فورتھ ایگزامپل ہے، سپوز this AP sequence چھا ایزیلی -3 یس، یُس ماینس کِتھ کٔنۍ چھُ بنیومُت؟ ییٚلہِ بہٕ -3 یس چھُ مےٚ ایڈ کوٚرمُت -3، -3 یس، ماینس کِتھ کٔنۍ بنیومُت؟ ییٚلہِ بہٕ -3، مےٚ چھُ ایکچُلی ایڈ کوٚرمُت -3 پلس -3، ماینس پلس ماینس گوٚو ماینس، گوٚو -3، آو -6۔ اس کے بعد -9 کِتھ کٔنۍ بنیو؟ -6 پٮ۪ٹھ چھُ بنیومُت، -6 plus -3 is equal to, سُہ گوٚو -6 پلس ماینس گوٚو minus, -3, that is -9۔ Clear? Is it clear? Okay. یہاں دیکھو سر، یہِ چھُ سیٖکوینس۔ روٗل کُس چھُ فالو کران؟ -3، -3۔ سر، وۄنۍ چھِ مےٚ چیک کرٕنۍ، یہِ چھا AP کِنہٕ نہ؟ AP کرنہٕ خٲطرٕ کیٛاہ چھُ؟ Second term. Second term minus first term. Minus چھُ فارمولا، ماینس چھُ second term minus first term means -3۔ Minus, سر، یہِ ماینس کتہِ چھُ؟ ماینس چھُ فارمولا ہیوٚر۔ کامن ڈِفرنس ییٚمہِ ساتہٕ کڑان أسۍ، second term minus first term, minus term minus minus گوٚو وٕنکیٚس فارمولا ہیوٚن۔ یُس زن یورٕ -3 چھُ، یہِ 3 کتہِ آو؟ یتھ چھُ آلریڈی یورٕ -3۔ یہاں دیکھو، سُہ کتھ درٛاو یورٕ برابر؟ -6، ماینس ماینس گوٚو پلس، that is -3۔ Clear? اس کے بعد نیکسٹ، -9۔ -9 چھُ یہِ، بیٚیہِ گوٚوس ماینس فارمولا ہیوٚن، بیٚیہِ گوٚو یورٕ -6۔ Is it clear? Which implies -9، -9 minus minus گوٚو plus, plus 6، that is -3، and so on۔ سر، اگر بہٕ اتٮ۪ن چیک کرٕ، سر، کامن ڈِفرنس درٛاے اتٮ۪ن کانسٹنٹ، سیم درٛاے -3، -3، یہِ نہٕ کینٛہہ، کُنہِ جایہِ درٛاو 3، نمبر آسہِ سیم، ساین تہِ گٔژھ سیم آسٕنۍ۔ کلیئر؟ -3، -3، -3، minus. سر، اگر بہٕ ییٚتٮ۪ن وٕچھِ -3، -6، -9، سر، یہِ چھُ تیٚلہِ AP۔ سر، کیٛازِ؟ یِہٕنٛز کامن ڈِفرنس درٛاے سیم۔ میٖنٕز یَتھ منٛز درٛاے کامن ڈِفرنس سیم درٛاے مگر پازِٹِو درٛاے، یَتھ منٛز درٛاے کامن ڈِفرنس سیم درٛاے مگر نیگیٹِو درٛاے۔ لاسٹ ون، لاسٹ ایگزامپل، یہاں دیکھو۔ Is this a sequence? Yes, easily. Sequence کِتھ کٔنۍ چھُ؟ 5 چھُ مےٚ ایڈ کوٚرمُت 0، 5 plus 0, that is 5, 5 plus 0, that is 5, 5 plus 0, that is 5۔ گوٚو that means, سر، یِمو کوٚر اکھ روٗل کوٚر یِمو follow, that means this is sequence۔ Common difference, یہِ چھا AP چھا کِنہٕ نہ؟ یہاں دیکھو، second term minus first term, that is 0۔ Third term minus second term, fourth term minus third term, that is 0, and so on۔ Means, سر، اگر بہٕ اتٮ۪ن وٕچھ، کامن ڈِفرنس درٛاے سیم، کانسٹنٹ درٛاو سیم، درٛاے ڈِفرنس۔ سر، کامن ڈِفرنس ہیٚکیٛاہ 0؟ یس۔ یہاں دیکھو، کنڈِشن چھِ کامن ڈِفرنس پٮ۪ٹھ ہارمونِک پروگریشنس منٛز، جیومیٹرک پروگریشنس منٛز تہٕ AP یس منٛز۔ اوے موٗجوٗب دیُت مےٚ ییٚتٮ۪ن ایگزامپل۔ ایکچُلی اوس تۄہہِ پرُن یہِ فرسٹ ییرس منٛز، یُس کامن ڈِفرنس چھِ أسۍ ییٚتٮ۪ن کیٛاہ چھِ أسۍ ایکچُلی کڑان، کامن ڈِفرنس چھِ پازِٹِو، نیگیٹِو، 0 چھا، ٹھیٖک۔ چلو مےٚ ووٚن وۄنۍ کِس ییٚتنٕے یہِ کامن ڈِفرنس یُس زن چھُ in AP، common difference in AP، in AP، یہاں دیکھو، in AP، that means simply لیکھٕ بہٕ common difference can be positive, negative or zero۔ یہ ریمارک میں لکھنا، کلیئر؟ یہ آبجیکٹو میں آتا ہے، اس لیے میں نے بتایا یہ۔ In common difference in AP، in AP common difference، یُس تہِ AP منٛز کامن ڈِفرنس چھِ پاسِبِلٹی نیرنس، سر، سُہ نیرِ پازِٹِو نمبر تہِ۔ سُہ نمبر کُس تہِ، مگر پازِٹِو درٛاوا کِنہٕ نہٕ؟ نیگیٹِو تہِ درٛاو۔ سر، وُنہِ وٕچھ أسۍ، سر، 0 تہِ نیرِ۔ Clear? In AP common difference can be، AP منٛز یُس زن کامن ڈِفرنس، سُہ نیرِ پازِٹِو تہِ، سُہ نیرِ نیگیٹِو تہِ، سُہ نیرِ 0۔ Important point, write down, write down۔ یہاں دیکھو، اوکے، اس کے بعد اگر ہم بات کریں گے ایک انسان کے اندر دو آرگن امپارٹنٹ ہوتا ہے، ایک ہوتا ہے ہارٹ، ایک ہوتا ہے برین۔ اگر أسۍ کتھ کرو اتٮ۪ن کامن ڈِفرنس خٲطرٕ کم زٕ چیٖز چھِ اَسہِ ضروٗری؟ To analyze an AP, only two things are needed. ییٚمہِ ساتہٕ أسۍ اینَلایز وٕچھِنۍ آسہِ اے پی، تَمہِ خٲطرٕ چھِ اَسہِ زٕ چیٖز ضروٗرت، زٕ چیٖز چھِ اَسہِ ضروٗرت۔ اَوَے موٗجوٗب دوٚپ مےٚ، to analyze an AP, only two things are needed. Means اگر أکِس اِنسان خٲطرٕ چھِ زٕ آرگن اِمپاٹنٹ، اکھ چھُ ہارٹ، بیٛاکھ چھُ ماینڈ۔ کلیئر؟ یِتھے کٲٹھۍ اے پی خٲطرٕ یِم زَن زٕ آرگن چھِ، یِم زٕ تھنگٕس چھِ، سُہ کُس کُس چھُ؟ تَمہِ خٲطرٕ چھُ اکھ ہارٹ، اکھ چھُ ماینڈ۔ سر، اے پی خٲطرٕ کُس ہارٹ چھُ؟ واریاہَن سٹوڈنٹن آسہِ شاک لوٚگمُت، سر، اے پی خٲطرٕ کُس ہارٹ چھُ، اے پی خٲطرٕ کُس ماینڈ چھُ؟ اے پی خٲطرٕ یُس زَن ہارٹ چھُ، سُہ چھُ فرسٹ ٹٔرم۔ اے پی خٲطرٕ یُس زَن ماینڈ چھُ، سُہ چھُ common difference. Keep it in your mind. یہاں دیکھو، to analyze an AP, only Only two things are needed. Okay. ییٚمہِ ساتہٕ أسۍ اینَلایز آسہِ اے پی کَرٕنۍ، زٕ چیٖز چھِ ضروٗری۔ اکھ کیٛاہ چھُ؟ First term. First term, first term. یہِ فرسٹ ٹٔرم چھُس بہٕ ڈِنوٹ کران یَتھ منٛز، یُس یہِ فرسٹ ٹٔرم چھُس بہٕ، یہِ فرسٹ ٹٔرم میٖنٕز اَتھ لیکھٕ بہٕ ہارٹ۔ Heart, clear? First term یُس زَن چھُ، فرسٹ ٹٔرم چھُس بہٕ ڈِنوٹ کران اے سۭتۍ، کلیئر؟ اے سۭتۍ، A1 سۭتۍ، اَڑٮ۪ن بُکَن منٛز چھُ اے سۭتۍ، A1 سۭتۍ یا T1 سۭتۍ، یا تُہۍ ہیٚکِو K1 سۭتۍ کٔرِتھ، یا تُہۍ ہیٚکِو P1 سۭتۍ کٔرِتھ common first term denote, clear? مگر جنرلی چھِ أسۍ اے پی منٛز فرسٹ ٹٔرم کران ڈِنوٹ اے سۭتۍ، A1 سۭتۍ تہٕ T1 سۭتۍ۔ یِمو منٛز چھِ أسۍ زیادٕ پَہَن کران یوٗز اے سۭتۍ، کلیئر؟ فرسٹ ٹٔرم چھُس بہٕ ڈِنوٹ کران اے سۭتۍ، A1 سۭتۍ، T1 سۭتۍ۔ Is it clear? اس کے بعد کامن ڈِفرنس۔ کامن ڈِفرنس یُس زَن چھُ، کامن ڈِفرنس کیٛاہ چھُ؟ ماینڈ۔ سُہ ڈِنوٹ کران سِمپلی کَمہِ سۭتۍ؟ سمال ڈی سۭتۍ۔ Is it clear? اگر أسۍ اَتٮ۪ن وٕچھو، ییٚمہِ ساتہٕ أسۍ اے پی آسہِ وٕچھُن، اَسہِ چھِ زٕ چیٖز وٕچھِنۍ۔ Only two things are needed. Number first, first term means heart. Second one is common difference means mind. First term denoted by A, A1 or T1 generally. Okay. Common difference means mind, mind of an AP. It is denoted by simply, that is D. Okay. Sir, اگر وۄنۍ أسۍ وٕچھو یہِ، فار ایٚگزامپل، اگر بہٕ ییٚتٮ۪ن ایٚگزامپل دَپہٕ ییٚتٮ۪ن، سپوز سر 2 چھُ، 4 چھُ، 6 چھُ، 8 چھُ، 10، سو آن۔ یہاں دیکھو سر، یہِ چھا اے پی؟ ٹھیٖک۔ ییٚمہِ ساتہٕ أسۍ اے پی اینَلایز آسہِ کران، تَمہِ خٲطرٕ گوٚژھ فرسٹ ٹٔرم آسٕنۍ۔ مطلب، یہِ اے پی کَتہِ پٮ۪ٹھ سٹارٹ گٔے؟ سٹارٹ کَتہِ پٮ۪ٹھ گٔے أسۍ اے پی؟ ییٚمہِ نمبرٕ پٮ۪ٹھ سٹارٹ گٔے، ییٚمہِ ٹٔرمہِ پٮ۪ٹھ سٹارٹ گٔے فرسٹ ٹٔرم، تَتھ دَپہٕ بہٕ کیٛاہ؟ یہِ ہسا چھُ A, means this is the value of A. That means 2 is the value of A, means A1 is the value of 2, T1 is the value of 2. Okay? سر، اگر أسۍ ییٚتٮ۪ن وٕچھو، سر، یُس اے چھُ ویلیو، سُہ چھُ 2۔ سر، کیازِ تہِ اے پی گژھِ سٹارٹ 2، 4، 6، 8، 10۔ میٖنٕز ییٚمہِ ساتہٕ اَسہِ اے پی آسہِ وٕچھُن، تَمہِ خٲطرٕ گوٚژھ اکھ فرسٹ ٹٔرم آسٕنۍ، that means a. سر، تیٚلہِ دَپہٕ بہٕ ییٚتٮ۪ن A first term and D means common difference, common difference. سر، بہٕ زَن کَرٕ ییٚتٮ۪ن 8 ماینس 6، تَمہِ سۭتۍ نیرِ common difference. Yes, easily you can do. تُہۍ ہیٚکِو ایٖزِلی اَتٮ۪ن کٔرِتھ 8 ماینس 6 یا 10 ماینس 8۔ یہِ نہٕ کینٛہہ، تُہۍ کٔرِو 8 ماینس 4۔ سر، 8 چھُ پٔتۍ کِنۍ یِوان ٹٔرم 4 تہِ، 6 تہِ، 2 تہِ۔ ایسا نہیں کرنا ہے۔ یہِ چھُنا جسٹ کلوز اَسہِ۔ 6 چھُ۔ 6 کانٛہہ دَپہِ، سر، بہٕ کَرٕ یِتھ کٔنۍ ڈِفرنس، 6 ماینس 8، یہِ نہٕ کینٛہہ۔ یہِ زَن 8 ماینس، سُے دوٚپ مےٚ، a succession of numbers are in AP if the difference of each term and its preceding term is constant. اس لیے میں نے کہا 6 minus 4۔ اگر 6 ماینس 4 کر، وۄنۍ چھُ ضروٗری چیک کَرٕنۍ کینٛہہ، 4 ماینس 2، 6 ماینس 2، سارے یِم تِم ٹٔرم اے پی منٛز تُہۍ کٔرِو، سارے منٛز چیک کامن ڈِفرنس۔ نہ، تُہۍ ہیٚکِو کینٛہہ تہِ زٕ ٹٔرم سِلیکٹ کٔرِتھ اَتٮ۪ن، تِمن یُس زَن کامن ڈِفرنس ویلیو آسہِ، کلیئر، سُہ ہیٚکہِ تَمہِ ساتہٕ ڈی یَس ویلیو لیکھِتھ تُہۍ۔ کلیئر؟ 4 ماینس 2، سر، اَمہِ سۭتۍ ییٚمہِ منٛز نیرِ کامن ڈِفرنس 4 ماینس 2۔ پِیر چھِ اَتٮ۪ن زٕ ٹٔرم سِلیکٹ کَران، سر، بہٕ کَرٕ یِم 4 ماینس 2، یا کانٛہہ دَپہِ، سر، بہٕ کَرٕ یِم زٕ پِیر کَرٕ نہٕ بہٕ سِلیکٹ کینٛہہ، یِم زٕ ٹٔرمہٕ کَرَکھ نہٕ بہٕ سِلیکٹ کامن ڈِفرنس کَڑنہٕ خٲطرٕ، سر، بہٕ زَن کَرَکھ یِم زٕ 6 تہٕ 8۔ سر، کانٛہہ دَپہِ، سر، بہٕ زَن کَرٕ، ہاں، ییٚمِس یہِ خوشی چھُ سُہ کَرِ۔ مگر یُس زَن ویلیو نیرِ، یُس زَن کامن ڈِفرنسَس ویلیو نیرِ، یُس زَن ڈی یَس ویلیو نیرِ، سُہ نیرِ same, means D is equal to 2۔ Is it clear? گوٚو that means ییٚمہِ ساتہٕ مےٚ اے پی آسہِ نا بَناوٕنۍ، وٕنکیٚس چھِ مےٚ اے پی دِتھ أمِس، وٕنکیٚس چھِ مےٚ اے پی یَس اورٕ دِتھ، سیٖکوینس ٲس مےٚ اورٕ دِتھ، تَتھ منٛز کوٚڑ مےٚ ایٖزِلی فرسٹ ٹٔرم، تَتھ منٛز کوٚڑ مےٚ ایٖزِلی کیٛاہ؟ Common difference. سر، اگر وۄنۍ مےٚ اورٕ آسہِ فرسٹ ٹٔرم ہُنٛد ویلیو دِتھ، بیٚیہِ آسہِ مےٚ کامن ڈِفرنس ویلیو، سر، بہٕ ہٮ۪کہٕ اے پی جنریٹ کٔرِتھ؟ Please be attentive. اگر مےٚ اورٕ فرسٹ ٹٔرم ہُنٛد ویلیو آسہِ دِتھ، بیٚیہِ آسہِ مےٚ کامن ڈِفرنس اورٕ ویلیو، that means اگر مےٚ اے یُک ویلیو آسہِ اورٕ دِتھ، اورٕ آسہِ مےٚ ڈی یُک ویلیو دِتھ، سر، بہٕ ہٮ۪کا اے پی جنریٹ کٔرِتھ؟ سر، ایٖزِلی۔ دیکھو کیسے۔ اے یَس 2، یہِ 4 کِتھ کٔنۍ بَنیو؟ ییٚلہِ مےٚ 2س کوٚر ایڈ، یَتھ چھُ کامن ڈِفرنس کَرُن ایڈ، 2 plus 2، that is 4, 4 plus 2, that is 6, 6 plus 2, that is 8, 8 plus 2, that is 10, and so on. دیکھو، 2، 4، 6، 8، 10 ہے۔ That means ییٚمہِ ساتہٕ مےٚ اورٕ آسہِ اے پی دِتھ، that means sequence آسہِ دِتھ، سۄ سیٖکوینس بنایہِ اے پی، تَمہِ خٲطرٕ چھُ first term, common difference easily کٔڑِتھ۔ پَتہٕ اگر مےٚ اورٕ آسہِ فرسٹ ٹٔرم دِتھ، کامن ڈِفرنس آسہِ مےٚ اورٕ دِتھ، سر، بہٕ ہٮ۪کہٕ اے پی جنریٹ کٔرِتھ؟ Yes, easily. Okay, write down. Okay. اب ہم دیکھیں گے امپورٹنٹ ٹاپک۔ یہاں دیکھو، دیکھو، look here. Nth term of an AP یا general term of an AP. سر، یہِ کنسپٹ کیازِ آو؟ یہِ کنسپٹ کیازِ پیوٚو اَسہِ پَرُن؟ فار ایگزامپل، مےٚ نِیہِ ییٚتٮ۪ن اکھ اے پی 2، 4، 6، 8، 10، 12، 14۔ یہاں دیکھو، یہاں دیکھو، 2، 4، 6، 8، 10، 12، 14، so on. سر، یہِ کنسپٹ کیازِ پیوٚو اَسہِ پَرُن؟ Nth term of an AP یا general term of an AP کیازِ پیوٚو اَسہِ پَرُن؟ یہِ nth term of an AP یا general term of an AP پیوٚو اَسہِ اَوَے موٗجوٗب پَرُن، تِکیازِ اگر کانٛہہ اے پی آسہِ، تَتھ اے پی منٛز اگر مےٚ کانٛہہ تہِ ٹٔرم آسہِ کَڑٕنۍ، میٖنٕز اگر أسۍ ییٚتٮ۪ن کَڑو أسۍ، فار ایٚگزامپٕل، بہٕ دَپو تیٚلہِ ییٚتٮ۪ن، فار ایٚگزامپٕل، یِم وۄنۍ مےٚ ییٚتٮ۪ن first term, suppose T1، T2، T3، T4، T5، T6، T7 and so on۔ بہٕ دَپو تۄہہِ اَتٮ۪ن، تُہۍ ؤنِو سا مےٚ، ninth term of an AP، ییٚمہِ AP ہٕنٛز نٔیِم ٹٔرٕم کَس چھِ؟ تُہۍ ہیٚکِو ایٖزِلی کاوُنٛٹ کٔرِتھ ییٚتٮ۪ن۔ سَر، 7، 7، یَتھ کَرٕ بہٕ 14، اگر بہٕ ییٚتٮ۪ن کاوُنٛٹ، سَر، 2 چھُ، 14 plus 2, that is 16، 16 plus 2, that is 18، 18 plus 2, that is 2۔ سَر، بہٕ ہیٚکہٕ ایٖزِلی کٔرِتھ۔ یا اگر بہٕ تۄہہِ دَپو اَتٮ۪ن 12th term of an AP، بٔہِم ٹٔرٕم ؤنِو اَمہِ AP ہٕنٛز کیٛاہ چھِ؟ بٔہِم ٹٔرٕم ؤنِو تُہۍ AP ہٕنٛز کیٛاہ چھِ؟ سَر، ایٖزِلی ہیٚکہٕ بہٕ ییٚتٮ۪ن کٔرِتھ۔ مگر اگر وۄنۍ بہٕ تۄہہِ اَتٮ۪ن دَپہو 1 lakh، find 1 lakh term of an AP، تُہۍ کٔڑِو سا 1 لیکھ ٹٔرٕم، یُس زَن یَتھ AP منٛز آسہِ 1 لیکھ ٹٔرٕم، سُہ کٔڑِو سا۔ یا دَپہٕ یِتھ کٔنۍ اَتٮ۪ن، تُہۍ کٔڑِو سا 30th term of this AP، یا 23rd term of an AP، مطلب 23ہِم ٹٔرٕم کٔڑِو اَمہِ AP ہٕنٛز۔ تَمہِ ساتہٕ لَگہِ واریاہ زیادٕ، سَر، ہٮ۪کو کٔڑِتھ سَر، مگر ٹایم لَگہِ سَر زیادٕ۔ بہٕ دَپو تۄہہِ 49th term of an AP۔ 49th مطلب گوٚو، 49th مطلب گوٚو 49ہِم ٹٔرٕم۔ اَمہِ AP ہٕنٛز 49ہِم ٹٔرٕم کیٛاہ چھِ؟ Clear? Is it clear? بہٕ دَپو تۄہہِ اَتٮ۪ن 98th term, 98ہِم ٹٔرٕم کیٛاہ چھِ اَمہِ AP ہٕنٛز؟ سَر، ہٮ۪کو کٔڑِتھ، مگر it takes a lot of time to find this term and this term and so on. اَوَے موٗجوٗب پیٚیہِ اَسہِ پَرُن کیٛاہ؟ Nth term of an AP یا general term of an AP۔ Means ییٚمہِ ساتہٕ أسۍ AP منٛز آسہِ کانٛہہ تہِ ٹٔرٕم کَڑٕنۍ، تَمہِ ساتہٕ زَن أسۍ کَنسیپٹ چھِ أسۍ پَران، زَن تَمہِ ساتہٕ کَنسیپٹ گٔژھ پَتہ آسٕنۍ، سُہ گٔژھ آسٕنۍ کہِ nth term of an AP یا general term of an AP۔ Is it clear? Remember one thing, concept is power. Education is not the learning of the facts, but the training of the mind to think. Is it clear? یہاں دیکھو، دیکھو، سپوز مےٚ کٔر جنرلس منٛز کٔر مےٚ ٹٔرم اتٮ۪ن represent. Suppose in general we can say، مےٚ ووٚن اتٮ۪ن، سپوز یہِ چھُ ٹٔرم 1، یہِ چھُ term 2، third term, fourth term, 10th term. یہاں دیکھو، مےٚ کٔر اکھ سیٖکوینس کٔر مےٚ جنریٹ، اکھ AP کٔر مےٚ اتٮ۪ن جنریٹ، T1، T2، T3۔ سر، یہِ کیٛاہ چھُ دپان؟ یہِ چھُ دپان first term, this represent first term, this represent first term, this represent second term, and this represents third term, and this represents fourth term, and this represents nth term, nth term. یہاں دیکھو، مےٚ کٔر اکھ AP select, تَتھ منٛز ووٚن مےٚ، مےٚ چھُ پَتہ سر تَتھ منٛز کٕم ٹٔرمہٕ چھِ۔ سپوز مےٚ کوٚر جنرلس منٛز represent, this is first term, second term, third term, fourth term and nth term and so on. Okay, یہاں دیکھو سر، اگر بہٕ ییٚتٮ۪ن کامن ڈِفرنس وٕچھٕ نا، جنرلس منٛز اگر بہٕ یِہٕنٛز کامن ڈِفرنس کرٕ نا یِمن، اگر بہٕ ہُتٮ۪ن کرٕ کامن ڈِفرنس، سر، اَتٮ۪ن کیٛاہ نیرِ؟ 4 minus 2, that is 2، 6 minus 4, that is 2، 8 minus 6، sir, common difference نیرِ 2۔ اوکے سر، اگر بہٕ ییٚتٮ۪ن کامن ڈِفرنس کڑٕ، اگر بہٕ ییٚتٮ۪ن کامن ڈِفرنس کڑٕ، یِہٕنٛز کامن ڈِفرنس کڑٕ بہٕ ییٚتٮ۪ن، یہاں دیکھو، اگر بہٕ یِہٕنٛز کامن ڈِفرنس کڑٕ ییٚتٮ۪ن، سپوز بہٕ مانہٕ اَتٮ۪ن 9، T1 A۔ یہاں دیکھو، اگر مےٚ ییٚتٮ۪ن کامن ڈِفرنس کڑٕ نا، کامن ڈِفرنس کِتھ کٔنۍ نیرِ ییٚتٮ۪ن؟ یہاں مت دیکھو، یہاں دیکھو، کامن ڈِفرنس ییٚمہِ ساتہٕ مےٚ کڑٕنۍ ٲسۍ، second term minus first term, that means T2 minus T1، سر، سُہ نیرِ کینٛہہ ڈِفرنس، سپوز سُہ ووٚن مےٚ D، T3 minus T2، سر، سُہ تہِ نیرِ D۔ Clear? سر، T4 minus T3، سر، سُہ تہِ نیرِ D، T5 minus T4، سر، سُہ تہِ نیرِ D and so on. Means ییٖژاہ تہِ اَتھ AP منٛز ٹٔرم آسن، سر، تِہنٛز یُس زن کامن ڈِفرنس نیرِ، سر، سُہ نیرِ سیم۔ سُہ کامن ڈِفرنس کیٛاہ کٔر مےٚ وٕنکیٚس؟ سپوز کیٛاہ مٲنۍ مےٚ؟ That is D۔ Clear? یہاں دیکھو سر، اگر وۄنۍ مےٚ فرسٹ ٹٔرم کوٚڑ مےٚ ییٚتٮ۪ن، فرسٹ ٹٔرم ووٚن مےٚ سپوز ویلیو ییٚتٮ۪ن، ہے، فرسٹ ٹٔرم ہسا چھُ ییٚتٮ۪ن A۔ سپوز ٹیٖم وَنَس مون مےٚ ویلیو اَتٮ۪ن a۔ Is it clear? Suppose sir اگر وۄنۍ مےٚ سیکنڈ ٹٔرم آسہِ کَڑٕنۍ، سر سیکنڈ ٹٔرم چھُ ییٚتٮ۪ن T2۔ Is it clear? اگر مےٚ ییٚتٮ۪ن سیکنڈ ٹٔرم چھِ کَڑٕنۍ، سیکنڈ ٹٔرم کِتھ کٔنۍ نیرِ؟ یہاں دیکھو، means what to find the values of T2۔ Sir T2 کِتھ کٔنۍ نیرِ ویلیو؟ اگر T2 چھُنا ییٚتٮ۪ن، یہاں دیکھو، T2 minus T1 اگر d چھُ، مےٚ چھُ T2 value کَڑُن۔ T2 تھاوُن ییٚمہِ سایڈٕ ویلیو، ییٚمیُک ویلیو آسہِ کَڑُن، سُہ گوٚو کُنہِ سۭتۍ تھاوُن، أکسٕے سایڈَس تھاوُن۔ گۄڈٕ گوٚو کَرُن کیٛاہ؟ یہِ چھُ ماینس T1، یہِ تَرِ یورٕ کیٛاہ بَنہِ؟ Plus T1۔ یہِ گوٚو سُہ آلریڈی پلس d۔ گوٚو that means یُس زَن T2 چھُ، T2 کَتھ درٛاو برابر؟ T2 درٛاو برابر تیٚلہِ اَتٮ۪ن T1 plus d۔ Clear? سر یہِ d کیٛاہ چھُ؟ سِمپلی یہِ d دَپہٕ بہٕ تیٚلہِ سِمپلی اَتٮ۪ن۔ سر یُس زَن یہِ d چھُنا، اَتھ دَپہٕ بہٕ تیٚلہِ سِمپلی یہِ چھُ گیپ اَتٮ۪ن۔ گیپ 2 تہٕ 4 درمیان کۭژاہ گیپ چھِ؟ 6 تہٕ 4 درمیان کۭژاہ گیپ چھِ؟ 6 تہٕ 8 درمیان is a gap. That means d, d means gap. Gap between two number, gap between two terms. Clear? T2, that is this. یہاں دیکھو سر، اگر بہٕ T3 کَڑٕ، سر T3 کیٛاہ نیرِ؟ T3 مطلب تھٲڈ ٹٔرم۔ سر یہِ ما چھِ تھٲڈ ٹٔرم؟ یہاں دیکھو، اس کی طرف دیکھو، T3 minus T2, that means T3، ییٚمیُک ویلیو چھُ کَڑُن، سُہ گوٚو کُنہِ سۭتۍ تھاوُن، is equal to. یہِ T2 گژھِ ٹرانسفر is equal to طرف، یہِ کیٛاہ بَنہِ؟ T2، which is already plus 2۔ Clear? That means یہاں دیکھو، اگر T1 چھُ، T1 plus second term درٛاے برابر T1 plus d، یہِ ہٮ۪کہٕ نہٕ بہٕ یِتھ کٔنۍ لیکھِتھ۔ Can you write this? T1, but T1 is equal to a, a plus d. Is it clear? Can you write this? T1 is equal to a, easily we can write. Now T3, T3 means T2 plus d. T3, T2 plus d. But T2 is equal to what? T2 is equal to a plus d. Can I write it? Write this. T2 is equal to a plus d. A plus d plus d. Again we can write a plus d plus d, that's 2d. Clear? Is it clear? And T4, T4 means, T4 means، یہاں دیکھو، T4، T4 مطلب کیٛاہ گوٚو؟ T4 is equal to T3 plus d. Is it clear? Is it clear? یہاں دیکھو، T4 is equal to T3 plus d means, T3 means, but T3 is equal to a plus 2d. بیٚیہِ گوٚژھ پَنُن d، a plus what? A plus 3d. Clear? And so on. And Tn, can you write this Tn? یہاں دیکھو، یہاں دیکھو سر، ییٚلہِ T2 آو، ییٚلہِ T2 آو، یورٕ آو T1، بیٚیہِ آوُس d۔ Clear? Is it clear? سر، اگر أسۍ یورٕ وٕچھو، اگر أسۍ یورٕ وٕچھو سر، اگر T2 آو، یورٕ آو T1 plus d۔ Clear? اس کی طرف دیکھو، T1 plus d means یورٕ آو 2، یورٕ آو 1، that means 2 minus 1، یورٕ آو 1۔ کلیئر؟ سبسکرپٹس منٛز، یورٕ چھُ سبسکرپٹس منٛز 2، یورٕ آو سبسکرپٹس منٛز 1۔ سر، یہِ 1 کِتھ کٔنۍ آو؟ ییٚلہِ یورٕ سیکنڈ ٹٔرم آو، یورٕ آو فرسٹ ٹٔرم تتھ منٛز، مطلب یورٕ آو T2، 2 minus, سبسکرپٹس کرو minus, 2 minus 1, that is 1، 3 minus 1, that is 2۔ Clear? یہاں دیکھو، can you write this? T اکھ کم، Tn minus 1۔ سر، پلس یورٕ تہِ، پلس یورٕ تہِ، بیٚیہِ آو d، d common, plus d۔ Is it clear? Last کی طرف دیکھو، یہاں دیکھو سر، یہِ ہٮ۪کہٕ نہٕ بہٕ لیکھِتھ۔ Can you write this? A plus d. سر، اگر بہٕ ییٚتٮ۪ن وٕچھٕ نا، یہِ کرٕ بہٕ کمپیئر، یہِ کرٕ بہٕ کمپیئر، یہِ کرٕ بہٕ کمپیئر، یہِ کرٕ بہٕ کمپیئر۔ یہاں دیکھو کیا کرنا ہے۔ دیکھو سر، اگر بہٕ یہِ کمپیئر کرن، سر، a یورٕ تہِ، a یورٕ تہِ، a یورٕ تہِ، ٹھیٖک۔ سر، لیکھٕ بہٕ ییٚتٮ۪ن a۔ Clear? سر، پلس یورٕ تہِ، پلس یورٕ تہِ، پلس یورٕ تہِ، سر، ٹھیٖک، لیوٚکھ مےٚ پلس۔ سر، d چھُ یورٕ تہِ، d چھُ یورٕ تہِ، d چھُ یورٕ تہِ، ٹھیٖک۔ سر، یُس زن d چھُنا یہِ ییٚتٮ۪ن لرِ، سُہ کیٛاہ آو؟ اگر بہٕ ییٚتٮ۪ن وٕچھٕ، سر، یورٕ آو 2، یورٕ آو 3، اَمہِ پتہٕ یی 4، اَمہِ پتہٕ یی 5 اینڈ سو آن۔ سر، یُس d چھُ یورٕ، d کیٛاہ یورٕ لرِ؟ 1۔ That means سر، یہِ 1 کِتھ کٲٹھۍ آو؟ یہِ 1 آو تیٚلہِ ییٚتٮ۪ن، یُس زن سیکنڈ ٹٔرم چھُ، یُس زن سیکنڈ ٹٔرم چھُ، 2 ماینس 1، 2 minus 1، 2 minus 1, that is 1, 1 into d۔ Clear? سر، اس لیے 2 آو۔ یہ 2 کِتھ کٲٹھۍ آو؟ اگر ہم دیکھیں گے، سر، A آو یورٕ، ٹھیٖک، سیم، پلس تہِ آو، بیٚیہِ آو D تہِ۔ سر، یہِ 2 کِتھ کٔنۍ؟ یہِ 2 آو ایکچولی کمیُک؟ 3 ماینس 1۔ کلیئر؟ سر، سارنٕے منٛز آو A، plus تہِ آو، بیٚیہِ آو D تہِ۔ سر، یہِ 3 کِتھ کٔنۍ آو اَتٮ۪ن؟ That means 4 minus 1. Sir, 4 minus 1, that means this is the value of actually 2, T4. Clear? سر، اگر بہٕ ییٚمِچ کَتھ کَرٕ، ییٚمِچ کَتھ کیٛاہ کَرٕ بہٕ تیٚلہِ؟ سر، یورٕ آو A، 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 sir, common, ٹھیٖک، پلس بیٚیہِ آو D۔ سر، یُس تہِ یورٕ یہِ چھُ نا، یہاں دیکھو، یس، یُس تہِ یورٕ N چھُ، یہِ N کیٛاہ چھُ تیٚلہِ یورٕ؟ گوٚو that means یہِ N چھُ اکھ گوٚمُت سبٹریکٹ، مطلب یُس زن N چھُ ییٚتٮ۪ن، D آو یَتھ منٛز، A تہِ آو، پلس تہِ آو، کلیئر؟ یُس یورٕ N چھُ، یورٕ چھُ فورتھ ٹٔرم، یورٕ آو 4 ماینس 1، تہٕ گوٚو that means یورٕ N minus 1۔ Clear? گوٚو that means ییٚمہِ ساتہٕ مےٚ 10th term آسہِ کَڑٕنۍ، this is the nth term یا general term of an AP۔ دوبارہ رِپیٖٹ کروں گا، don't take a tension۔ سر، ییٚمہِ ساتہٕ تہِ مےٚ nth term of an AP یا general term of an AP کَڑٕنۍ آسہِ، تَمہِ خٲطرٕ کیٛاہ چھُ وٕچھُن مےٚ؟ سر، تَمہِ خٲطرٕ چھُ وٕچھُن مےٚ، فٔسٹ آف آل، یہِ nth term of an AP یا general term of an AP، یہِ کیٛاہ چھِ مےٚ کَڑٕنۍ؟ تِکیٛازِ ییٚمہِ ساتہٕ مےٚ کانٛہہ AP آسہِ، تَتھ منٛز آسہِ مےٚ کانٛہہ تہِ ٹٔرم کَڑٕنۍ، 1 لیکھ ٹٔرم، 2 لیکھ ٹٔرم، تَمیُک آسہِ کَڑُن۔ سر، تَمہِ موٗجوٗب پیوٚو مےٚ یہِ کنسپٹ پَرُن، nth term of an AP یا general term of an AP۔ Suppose مےٚ کٔر اَتٮ۪ن AP کٔر مےٚ اَتٮ۪ن جنریٹ اَکھ، T1، T2، T3، T4، T5، T6 and so on, that means up to Tn۔ Sir, T1 ووٚن مےٚ first term, T2 second term, T3 third term, T4 fourth term, Tn nth term۔ سر، اَمہِ پَتہٕ کیٛاہ ووٚن مےٚ؟ اَمہِ پَتہٕ ووٚن مےٚ، اگر تُہۍ یَکھ وٕچھِو، سر، یہِ کیٛازِ آو A؟ یہِ کیٛازِ آو A؟ یہاں دیکھو، A آو یہِ اَمہِ موٗجوٗب، تِکیٛازِ یورٕ ساروی منٛز A، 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 A۔ یورٕ A، suppose مےٚ ووٚن ییٚتٮ۪ن A، یہاں دیکھو، T1 کیٛازِ آو A؟ یورٕ کیٛازِ آو نہٕ سر یَتھ بیٚیہِ یورٕ کینٛہہ سۭتۍ؟ A آو پلس۔ سر، یورٕ 2 ماینس 1، مطلب یُس یورٕ نمبر چھُ، تَتھ چھُ بہٕ ماینس 1 کران۔ چھُسا ماینس 1 کران سارے؟ Minus 1، minus 1، minus 1۔ سر، یورٕ کیٛاہ آو؟ یورٕ آو نہٕ کِہیٖنۍ۔ That means, سر، یُس تہِ یورٕ نمبر آسہِ، that is 1 minus 1، بیٚیہِ آو D۔ So A plus 1 minus 1, that is 0, 0 into D, that is D, 0 into D, that is A۔ اَوے موٗجوٗب T1س ویلیو A۔ Clear? یہاں دیکھو، T1س کیٛازِ ووٚن مےٚ ویلیو A؟ اگر أسۍ یورٕ کرو نا سر آبزرو، سر، ژےٚ کیٛازِ لیوٚکھُتھ نہٕ گۄڈٕنیتھ؟ مےٚ لیوٚکھ نہٕ اَوے موٗجوٗب، تِکیٛازِ مےٚ دوٚپ گۄڈٕنیتھ تۄہہِ گژھِو کنفیوجن۔ اسی لیے میں نے لکھا T1 is simply, that is the value of A۔ سر، اگر بہٕ اتٮ۪ن وٕچھ، یورٕ آو A، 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 ٹھیٖک۔ سر، پلس، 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 ٹھیٖک۔ یورٕ آو 2 ماینس 1، کیٛازِ؟ 2 ماینس 1 آو یورٕ، بیٚیہِ آو D سارنٕے۔ سر، اگر یورٕ وٕچھو، یورٕ آو 1، بیٚیہِ چھِ آلریڈی سبٹریکٹ کران ماینس 1، مگر کَتھ گژھِ نہٕ سُہ Dس؟ 1 minus 1, that is 0, 0 into 0 multiplied by something, that is 0, A plus 0, that is A. Simply we can write T1 is equal to, okay. اس کے بعد T2۔ سر، یُس زن T2 چھُ، مگر یُس زن کامن ڈِفرنس چھِ کَڑان أسۍ، T2 minus T1، that is، سُہ مٲنۍ مےٚ کامن ڈِفرنس یِمن ٹٔرمن منٛز نیرِ کینٛہہ کامن، سُہ مٲنۍ مےٚ، سُہ گوٚو سیم نیرِ تیٚلہِ پننہِ AP۔ T3 minus, سر، سُہ مےٚ کامن ڈِفرنس۔ اگر مےٚ T2 چھُ کَڑُن، T2 مطلب کیٛاہ گوٚو اَتٮ۪ن؟ T2 means T1 plus D۔ T2 is equal T1 plus D, but T1 is equal to A, A plus D۔ Clear? T3, T2 plus D simply. So T3, T2 is A plus D because پَنُن D, so A plus 2D۔ Clear? اس کے بعد simply we can write this. سر، یُس زن یہِ A plus D چھُ، A plus D, can you write this? A plus D is equal to A plus 2 minus this, A plus D, 2 minus D۔ Sir, A plus 2D، A plus 2D کِتھ کٔنۍ آو ییٚتٮ۪ن؟ That means T3, A plus n minus 1 into D۔ Means یُس ییٚتہِ أسۍ nth term یا جنرل ٹٔرم، سِمپلی وٲتۍ أسۍ لاسٹس پٮ۪ٹھ یوٚتَن، ییٚمہِ ساتہٕ أسۍ nth term یا جنرل ٹٔرم، Tn مٲنۍ تو تُہۍ، یا مےٚ لیوٚکھ گۄڈٕنیتھٕے سیلبسس منٛز، nth term یا general term of an AP چھِ ڈِنوٹ کران أسۍ Tn سۭتۍ یا An سۭتۍ۔ Tn سۭتۍ، یا اگر تُہۍ یورٕ کٔرِو T سۭتۍ، T1، T2، تیٚلہِ گوٚو Tn simply, generally. Clear? اگر A سۭتۍ، تیٚلہِ گوٚو An۔ Means یُس تۄہہِ nth term چھِ ڈِنوٹ کران أسۍ، سُہ چھِ کران أسۍ کیٛاہ؟ Tn سۭتۍ یا An سۭتۍ۔ تَمیُک فارمولا کیٛاہ چھُ؟ A plus n minus 1 into D۔ A plus n minus 1 into D means n represents order of term۔ مےٚ کٔژِم ٹٔرم چھِ کَڑٕنۍ؟ یَتھ منٛز چھُ n represent order of term۔ مطلب اگر مےٚ T4 چھُ، میٖنٕز مےٚ چھُ ژوٗرِم ٹٔرٕم کَڑُن۔ اینڈ یُس سبسکرپٹس منٛز آسہِ 4، that means fourth term. سبسکرپٹس منٛز تھٲڈ ٹٔرٕم، تھٲڈ ٹٔرٕم کِتھ کٔنۍ نیرِ؟ تھٲڈ ٹٔرٕم نیرِ اَتٮ۪ن کیٛاہ؟ A plus 3 minus 1، سُے درٛاو a plus 2d۔ Clear? Simply کیٛاہ چھُ اَتٮ۪ن کَرُن؟ ییٚمہِ ساتہٕ تھٲڈ ٹٔرٕم آسہِ کَڑٕنۍ، a تہٕ d چھُ ضروٗری، 3 گژھِ اکھ کم، minus a plus 2d۔ Second term آسہِ کَڑٕنۍ، a تہٕ d چھُ ضروٗری، 2 minus 1، that is 1۔ سُہ 1 یُس یِتھ کٔنۍ سبٹریکٹ چھُ کَرُن، سُہ d یَس کَرو multiple, a plus d۔ Simply clear? اگر Tn چھُ وٕنکیٚس کَڑُن، Tn means a plus n minus 1۔ Simply we can say the nth term, general term of an AP is a plus n minus 1 into d. Write down. Write down. Okay. اس کے بعد finite and finite and infinite AP۔ یہاں دیکھو، finite AP، finite AP۔ Definition کیا ہے فائنائٹ اے پی کی؟ When number of terms in an AP is countable, howsoever big it is. یہاں دیکھو، فار ایگزامپل، یہاں دیکھو، فائنائٹ اے پی تہٕ انفائنائٹ اے پی کیٛاہ چھُ؟ فائنائٹ اے پی کیٛاہ دوٚپ مےٚ؟ ییٚمہِ ساتہٕ اکھ اے پی آسہِ، when number of terms in an AP is countable, howsoever big it is, means ییٚمہِ ساتہٕ تہِ اَسہِ فائنائٹ اے پی ہٕنٛز کَتھ آسہِ کَرٕنۍ، اے پی منٛز ییٚمہِ ساتہٕ تہِ أسۍ ٹٔرمہٕ ہٮ۪کو کاوُنٛٹ کٔرِتھ، گٔنٛزرٲوِتھ ہٮ۪کو، تَمہِ ساتہٕ زَن سُہ اے پی چھُ، تَتھ دَپو أسۍ تَمہِ ساتہٕ اَکھ سپیشَل ناو، that is finite AP۔ Finite AP means when number of terms in an AP is countable, howsoever big it is, means ییٚمہِ ساتہٕ تہِ اے پی منٛز آسن نمبر آف ٹٔرمٕز، کیٛاہ آسن؟ فاینایٹ۔ سُہ اے پی کۭژاہ تہِ بٔڑ آسہِ، تَتھ اے پی منٛز اگر أسۍ ٹٔرمہٕ ہٮ۪کہِ کاوُنٛٹ کٔرِتھ، گٔنٛزرٲوِتھ ہٮ۪کہٕ، تَمہِ ساتہٕ دَپہٕ بہٕ سُہ ہسا چھِ کیٛاہ A P? Finite A P. For example, 2، 4، 6، 8، 10، 12۔ Sir, finite A پی منٛز کیٛاہ کَرو أسۍ اوبزرو؟ بس، اَسہِ چھُ خٲلی ضوٚرَتھ یاد تھوٚمُت، أسۍ کَرو اے پی منٛز، کَرو أسۍ فاینایٹ اے پی منٛز وٕچھو أسۍ، ییٚمہِ ساتہٕ نمبر آف ٹٔرمٕز آسن فاینایٹ، بس، this is finite AP، بس چھوڑو اس کو، ایسا نہیں ہے۔ دیکھو اس میں کیا ہے۔ کیٛاہ دوٚپ مےٚ؟ When number of terms in an AP، ییٚمہِ ساتہٕ نمبر آف ٹٔرمٕز آسن اے پی منٛز، is countable، countable مطلب کیٛاہ گوٚو؟ کاوُنٛٹ کَرُن، گٔنٛزراوُن۔ Howsoever big it is، مےٚ کیٛاہ لیوٚکھ اَتٮ۪ن برٛیکٹَس منٛز؟ Howsoever big it is means سۄ اے پی کۭژاہ تہِ بٔڑ ٲسِن، اگر تَتھ اے پی منٛز مےٚ ٹٔرمہٕ کیٛاہ کاوُنٛٹ ہیٚکہِ کٔرِتھ، تَمہِ ساتہٕ دَپو سۄ اے پی کیٛاہ چھُ؟ Finite AP۔ For example, 2، 4، 6، 8، 10، 12۔ Means finite A پی منٛز کیٛاہ کَرٕ بہٕ؟ سر، فاینایٹ ٹٔرم منٛز، this is first term here، common difference کیٛاہ نیرِ؟ 4 ماینس 2۔ دۄیو ٹٔرمو منٛز کٔرِو تُہۍ سِلیکٹ، تَتھ منٛز ہیٚکِو تُہۍ کامن ڈِفرنس کٔڑِتھ۔ سر، بیٚیہِ لاسٹ ٹٔرم تہِ نوٗن۔ مطلب فاینایٹ اے پی منٛز کیٛاہ کَرٕ بہٕ؟ سر، یَتھ منٛز چھِ مےٚ سارے ٹٔرمہٕ پَتہ، نمبر آف ٹٔرمہٕ چھِ اَتھ منٛز پَتہ، 1، 2، 3، 4، 5، 6۔ Sir, total number of terms زَن اے پی چھِ، تِم چھِ 6، 6 ٹٔرمٕز۔ اوکے، شےٚ ٹٔرمہٕ چھِ مےٚ اَتھ منٛز۔ سر، اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ؟ ییٚمہِ ساتہٕ مےٚ number of terms finite AP منٛز آسن نمبر آف ٹٔرمٕز پَتہ، نون آسن مےٚ سارے ٹٔرمہٕ، تَمہِ ساتہٕ کیٛاہ کَرٕ بہٕ؟ تَمہِ ساتہٕ کیٛاہ کَرٕ بہٕ؟ فٔسٹ ٹٔرم ہٮ۪کہٕ بہٕ تَمہِ ساتہٕ کٔڑِتھ، کامن ڈِفرنس ویلیو ہٮ۪کہٕ بہٕ کٔڑِتھ، بیٚیہِ گٔژھ مےٚ لاسٹ ٹٔرم ویلیو ہٮ۪کہٕ بہٕ کٔڑِتھ۔ First term, common difference, last term, and one more important thing, تَتھ منٛز ہٮ۪کہٕ بہٕ کیٛاہ؟ مِڈل ٹٔرم تہِ کٔڑِتھ۔ مِڈل ٹٔرم مطلب کیٛاہ گوٚو؟ منٛزس بیلنس گوٚژھ گژھُن۔ اگر بہٕ یورٕ کوٚر بیلنس 2، 12، بیلنس گوٚو یورٕ تہِ 2، یورٕ تہِ 2، ٹھیٖک۔ سر، یورٕ آو 4، یورٕ آو 10، ٹھیٖک، وۄنۍ گوٚو بیلنس۔ سر، اگر وۄنۍ بہٕ یورٕ 6 تہٕ 8 کرٕ ہا نا، سر، پتہٕ اَنہٕ یورٕ منٛزس کٕہٕنۍ۔ مِڈل مطلب کیٛاہ گوٚو؟ منٛزس، بیچ میں، کلیئر؟ سر، تیٚلہِ آو اَتٮ۪ن یُس تہِ 8 تہٕ 12 آو، یِم تیٚلہِ آو اَتٮ۪ن کیٛاہ؟ Middle terms, middle terms, clear? سر، اَتٮ۪ن آیہِ تیٚلہِ تۄہہِ یُس مِڈل ٹٔرم چھِ، سر، مِڈل ٹٔرم آیہِ مےٚ تیٚلہِ اَتٮ۪ن کٔژ؟ زٕ۔ سر، کُس کُس؟ 6 تہٕ 8۔ میٖنٕز فاینایٹ AP منٛز ہٮ۪کہٕ بہٕ فٔسٹ ٹٔرم کٔڑِتھ، کامن ڈِفرنس کٔڑِتھ، لاسٹ ٹٔرم کٔڑِتھ، بیٚیہِ کیٛاہ؟ Middle term. مگر کمہِ ساتہٕ؟ یاد چھُ تھاوُن، ییٚمہِ ساتہٕ مےٚ تتھ فاینایٹ AP منٛز آسن سارے ٹٔرمہٕ پتہ، نون آسن مےٚ سارے ٹٔرمہٕ، کلیئر؟ تمہِ ساتہٕ ہٮ۪کہٕ بہٕ کٔڑِتھ کیٛاہ؟ First term, common difference, last term تہٕ middle term. Number first. Number second example. یہاں دیکھو سر، یہِ چھِ AP، finite AP چھا؟ سر، یس، ایزیلی فاینایٹ AP۔ سر، ڈیش ڈیش مطلب گوٚو، یَتھ چھُ لاسٹ ٹٔرم مےٚ پتہ، بیٚیہِ چھُ فٔسٹ ٹٔرم پتہ، مطلب ڈیش ڈیش مطلب گوٚو اَتھ منٛز أنٛدرۍ کِنۍ یِن، یُس زَن اَتھ منٛزس چھُ 1 تہٕ 211 درمیان یِم واریاہ ٹٔرم، اَوے ترٛوو مےٚ ڈیش ڈیش۔ کلیئر؟ سر، یہِ چھُ فاینایٹ AP۔ سر، یَتھ AP منٛز کیٛاہ کَرٕ بہٕ؟ سر، فٔسٹ ٹٔرم ہٮ۪کہٕ بہٕ کٔڑِتھ، کامن ڈِفرنس ہٮ۪کہٕ کٔڑِتھ، سر، لاسٹ ٹٔرم، سر، مِڈل ٹٔرم ہٮ۪کہٕ کٔڑِتھ۔ تیٖتِس کالس ہٮ۪کہٕ نہٕ بہٕ اَتٮ۪ن مِڈل ٹٔرم کٔڑِتھ کینٛہہ، ییٖتِس کالس نہٕ مےٚ سارے ٹٔرم آسن، نمبر آف ٹٔرمز پتہ آسن۔ یِتھ کٔنۍ یَتھ منٛز ٲس نمبر آف ٹٔرمز شےٚ پتہ، یَتھ منٛز چھِنہٕ مےٚ پتہ کٔژ ٹٔرمز چھِ۔ No doubt, no doubt, this is a finite AP. اس میں کوئی شک نہیں ہے۔ This is first term. Common difference ہٮ۪کہٕ بہٕ کٔڑِتھ کتٮ۪ن؟ 7 ماینس 5 کٔرۍتو، 5 ماینس 3 کٔرۍتو، کامن ڈِفرنس چھُ ہمیشہِ نیران سیم۔ مطلب یَتھ منٛز چھُ مےٚ فٔسٹ ٹٔرم دِتھ، کامن ڈِفرنس دِتھ، لاسٹ ٹٔرم پتہ، مگر سر، مِڈل ٹٔرم ہُنٛد ویلیو ہٮ۪کہٕ بہٕ ؤنِتھ؟ یِتھ کٔنۍ مےٚ ییٚتٮ۪ن ووٚن، مِڈل ٹٔرم حظ چھِ 6 تہٕ 8، مگر یَتھ منٛز ہٮ۪کہٕ بہٕ ؤنِتھ مِڈل ٹٔرم؟ تُہُنٛد آنسر یُس زَن آسہِ، ییٖتِس کالس نہٕ مےٚ پتہ آسہِ نمبر آف ٹٔرمز کۭتیاہ چھُ، 9 پتہٕ کوٗتاہ، کوٚتن تام، 211 تام، اَدٕ ہٮ۪کہٕ بہٕ مِڈل ٹٔرمن ہُنٛد ویلیو ؤنِتھ، مِڈل ٹٔرم کس کس آسہِ۔ کلیئر؟ فاینایٹ AP کیٛاہ دوٚپ مےٚ؟ When number of terms in an AP is countable, howsoever big it is. مطلب ییٚمہِ ساتہٕ نمبر آف ٹٔرمز آسن کیٛاہ؟ AP منٛز کاونٹیبل، پتہٕ سُہ کۭتیاہ تہِ بٔڑ ٲسۍتن AP۔ Clear? Right down. Okay, اس کے بعد second one is infinite AP. Mainly this in syllabus, finite AP جو ہے یہ ہمارے سلیبس میں ہے۔ Clear? B part, infinite. Infinite AP. When we cannot determine, when we cannot determine that or there ییٚمہِ ساتہٕ when we cannot determine that how many terms are there in an AP. کیٛاہ دوٚپ مےٚ اَتٮ۪ن ڈیفِنیشن؟ اِنفِنایٹ AP گوٚو سُہ، ییٚمہِ ساتہٕ مےٚ AP منٛز ہٮ۪کہٕ نہٕ ڈِٹرمایِن کٔرِتھ یَتھ AP منٛز کۭژاہ ٹٔرمہٕ چھِ، تَمہِ ساتہٕ دَپہٕ بہٕ یُس زَن سُہ AP چھُ، تَمہِ ساتہٕ دِمہٕ بہٕ اَکھ سپیشَل ناو، that is infinite AP. Infinite AP یُس زَن چھُ اَسہِ، یہِ چھُ اَسہِ سیلبَسَس منٛز، یُس زَن چھُ اَسہِ اَتھ پٮ۪ٹھ یُس زَن کوسچن چھُ یِوان اَسہِ، مِنِمم 2% آلموسٹ یُس زَن اَسہِ پَرُن چھُ، that is finite AP, about finite AP. Clear? Infinite AP کیٛاہ گوٚو دوٚپ مےٚ؟ When we cannot determine that how many terms are there in an AP, means, for example, یہاں دیکھو، مےٚ نی ییٚتٮ۪ن AP۔ Look here. یُس یہِ AP چھُ، تۄہہِ چھُ یاد تھوٚمُت خٲلی اِنفاینایٹ AP گوٚو یَتھ منٛز AP، یَتھ منٛز نہٕ کینٛہہ نمبر آف ٹٔرمٕز ہٮ۪کہٕ بہٕ کینٛہہ ڈِٹرمایِن کٔرِتھ کینٛہہ، کاوُنٛٹ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ، تَمہِ ساتہٕ دَپہٕ بہٕ اِنفاینایٹ AP۔ اتنا نہیں ہے، دیکھو کیا ہے۔ یُس یہِ AP چھُ، یہِ AP چھُنہٕ مےٚ پَتہٕے یہِ کَتہِ پٮ۪ٹھ گژھِ سٹارٹ۔ نو ڈاوُٹ، کامن ڈِفرنس ہٮ۪کہٕ بہٕ کٔڑِتھ کُنہِ تہِ کانٛہہ term. 3 minus this, clear? 3 minus this, 5 minus this, is it clear? Sir, infinite AP یُس زَن چھُ، سر، فٔسٹ ٹٔرم ہٮ۪کہٕ نہٕ بہٕ یَتھ منٛز ؤنِتھ کینٛہہ، تِکیٛازِ مےٚ چھُنہٕ پَتہٕ یہِ کَتہِ پٮ۪ٹھ چھِ AP start گٔمٕژ۔ اَتھ چھُ گۄڈٕنیتھ لیکھِتھ کیٛاہ؟ So on up to infinity. Sir, last term ہٮ۪کہٕ بہٕ اَتھ منٛز کٔڑِتھ، یَتھ AP منٛز، اِنفاینایٹ AP منٛز ہٮ۪کہٕ بہٕ، یَتھ AP منٛز ہٮ۪کہٕ بہٕ لاسٹ ٹٔرم کٔڑِتھ، کامن ڈِفرنس کٔڑِتھ۔ سر، فٔسٹ ٹٔرم ہٮ۪کہٕ نہٕ کٔڑِتھ کینٛہہ۔ سر، مِڈل ٹٔرم ہٮ۪کہٕ کٔڑِتھ، مِڈل ٹٔرم ہٮ۪کہٕ نہٕ بہٕ تِژھ کالس کٔڑِتھ کینٛہہ، ییٖتِس کالس مےٚ نمبر آف ٹٔرمٕز فاینایٹ آسن دِتھ۔ کلیئر؟ سر، ایٖزِلی یَتھ منٛز چھُنہٕ پَتہٕ نمبر آف ٹٔرمٕز کۭتیاہ چھِ۔ That means سر، یَتھ منٛز ہٮ۪کہٕ بہٕ کٔڑِتھ یہِ middle term. Clear? No doubt, last term ہٮ۪کہٕ بہٕ کٔڑِتھ، لاسٹ ٹٔرم is 7، common difference ہٮ۪کہٕ بہٕ کٔڑِتھ یَتھ منٛز کینٛہہ تہِ۔ کلیئر؟ مگر فٔسٹ ٹٔرم ہٮ۪کہٕ نہٕ ییٚتٮ۪ن کٔڑِتھ کینٛہہ۔ سر، کیٛازِ ہٮ۪کہٕ نہٕ فٔسٹ ٹٔرم کٔڑِتھ؟ Because یُس ییٚتٮ۪ن AP چھُ، مےٚ چھُنہٕ پَتہٕ یہِ کَتہِ پٮ۪ٹھ چھِ کیٛاہ سٹارٹ گٔمٕژ۔ اوکے، اس کے بعد سیکنڈ ایگزامپل۔ سیکنڈ ایگزامپل کیا ہے؟ سیکنڈ ایگزامپل ہے، سپوز یہاں دیکھو سر، یُس یہِ AP چھُ، نمبر آف ٹٔرمٕز یُس یَتھ منٛز AP چھُ، سر، تِم ہٮ۪کہٕ نہٕ ڈِٹرمایِن کٔرِتھ کینٛہہ، تِم ہٮ۪کہٕ نہٕ فاینڈ کٔرِتھ کینٛہہ۔ That means this an infinite AP. اس کے بعد سر، فٔسٹ ٹٔرم ہٮ۪کہٕ بہٕ کٔڑِتھ، کامن ڈِفرنس ہٮ۪کہٕ بہٕ کٔڑِتھ، سر، لاسٹ ٹٔرم ہٮ۪کہٕ نہٕ بہٕ کٔڑِتھ کینٛہہ، کیٛازِ مےٚ چھُنہٕ پَتہٕ یہِ AP کوٚتَن تام چھُ دیُتمُت dot dot. Clear? That means سر، یَتھ AP منٛز ہٮ۪کہٕ بہٕ کٔڑِتھ، یَتھ AP منٛز ہٮ۪کہٕ بہٕ کٔڑِتھ first term, that is 2، common difference ہٮ۪کہٕ کٔڑِتھ ایٖزِلی، ٹھیٖک۔ سر، مِڈل ٹٔرم ہٮ۪کہٕ نہٕ کٔڑِتھ کینٛہہ، نہ ہٮ۪کہٕ بہٕ لاسٹ ٹٔرم کٔڑِتھ کینٛہہ۔ سر، مِڈل ٹٔرم کیٛازِ ہٮ۪کہٕ نہٕ بہٕ کٔڑِتھ؟ تِکیٛازِ ییٖتِس کالس نہٕ مےٚ پَتہ آسن اَتھ AP منٛز کۭتیاہ نمبر آف ٹٔرمٕز چھِ، تیٖتِس کالس ہٮ۪کہٕ نہٕ بہٕ مِڈل ٹٔرم کٔڑِتھ کینٛہہ۔ اوکے سر، لاسٹ ٹٔرم ہٮ۪کہٕ نہٕ بہٕ یَتھ منٛز کٔڑِتھ کینٛہہ۔ نو ڈاوُٹ، یَتھ گۄڈٕنِچ AP منٛز ہٮ۪کہٕ بہٕ لاسٹ ٹٔرم کٔڑِتھ۔ فٔسٹ ٹٔرم ہیٚچِم نہٕ کٔڑِتھ کینٛہہ، کامن ڈِفرنس ہیٚچِم کٔڑِتھ، مگر مِڈل ٹٔرم کٔڑِم نہٕ کینٛہہ۔ سیکنڈ AP منٛز کیٛاہ کوٚر مےٚ؟ فٔسٹ ٹٔرم ہیٚچِم کٔڑِتھ، کامن ڈِفرنس ہیٚچِم کٔڑِتھ، مِڈل ٹٔرم ہیٚچِم نہٕ کٔڑِتھ کینٛہہ، بیٚیہِ ہیٚچِم نہٕ لاسٹ ٹٔرم کٔڑِتھ کینٛہہ۔ Third example. یہاں دیکھو سر، یہِ AP چھُ dot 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 -6 -4 -2 0 2 4 6 ڈاٹ ڈاٹ۔ یہاں دیکھو سر، یتھ AP منٛز ہٮ۪کہٕ نہٕ بہٕ کٔڑِتھ گۄڈٕ فٔسٹ ٹٔرم۔ سر، کیٛازِ؟ مےٚ چھُ پَتہٕ یہِ AP کَتہِ پٮ۪ٹھ گژھِ start, number first. Number second, سر، لاسٹ ٹٔرم ہٮ۪کہٕ نہٕ بہٕ ؤنِتھٕے۔ سر، کیٛازِ؟ مےٚ چھُ پَتہٕ یہِ AP کَتٮ۪ن گژھِ ٹرمنیٹ، ختم کَتٮ۪ن گژھِ، نمبر سیکنڈ۔ سر، نمبر تھٲڈ کیٛاہ چھُ؟ یَتھ AP منٛز ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ مِڈل ٹٔرم کیٛاہ چھُ۔ کلیئر؟ سر، کیٛازِ ہٮ۪کہٕ نہٕ مِڈل ٹٔرم ؤنِتھ؟ مِڈل ٹٔرم ہٮ۪کہٕ بہٕ تَمہِ ساتہٕ ؤنِتھ، ییٚمہِ ساتہٕ مےٚ نمبر آف ٹٔرمٕز آسن کیٛاہ اَتھ منٛز پَتہ، کاوُنٛٹ آسہِ۔ That means finite, simply finite AP. سر، یہِ چھُے نہٕ finite AP, means this an infinite AP. Clear? We can not determine the middle term. Okay sir, یَتھ AP منٛز نہ ہٮ۪کہٕ بہٕ فٔسٹ ٹٔرم کٔڑِتھ، نہ ہٮ۪کہٕ بہٕ لاسٹ ٹٔرم کٔڑِتھ، نہ ہٮ۪کہٕ بہٕ مِڈل ٹٔرم کٔڑِتھ۔ نو ڈاوُٹ، کامن ڈِفرنس ہٮ۪کہٕ کٔڑِتھ۔ سر، اگر بہٕ ییٚتٮ۪ن وٕچھِ، یَتھ منٛز تہِ ہٮ۪کہٕ مےٚ کامن ڈِفرنس کٔڑِتھ، یَتھ منٛز تہِ تہٕ یَتھ منٛز تہِ۔ فاینایٹ AP منٛز ہٮ۪کہٕ بہٕ ایٖزِلی کٔڑِتھ کامن ڈِفرنس۔ میٖنٕز یُس یہِ اِنفاینایٹ AP منٛز چھُ، اَڑٮ۪ن کیسَن منٛز یُس زَن اِنفاینایٹ AP چھُ، اِنفاینایٹ AP منٛز ہٮ۪کہٕ بہٕ اَڑٮ۪ن کٔڑِتھ، اَڑٮ۪ن APزَن منٛز ہٮ۪کہٕ بہٕ، it depends upon the AP, it depends upon the situations. Clear? اَڑٮ۪ن APزَن منٛز ہٮ۪کہٕ بہٕ فٔسٹ ٹٔرم کٔڑِتھ، اَڑٮ۪ن APزَن منٛز ہٮ۪کہٕ بہٕ لاسٹ ٹٔرم کٔڑِتھ، کامن ڈِفرنس ہٮ۪کہٕ بہٕ سارنٕے اِنفاینایٹ AP منٛز کٔڑِتھ، مگر یِمن اِنفاینایٹ APزَن منٛز چھُس نہٕ بہٕ ہٮ۪کان مِڈل ٹٔرم کٔڑِتھ کینٛہہ۔ اِمپاٹنٹ پویِنٹ، یہ آبجیکٹو میں آتا ہے، آئے گا۔ کلیئر؟ Is it clear? یُس تہِ AP چھُ، یَتھ منٛز ہٮ۪کہٕ نہٕ بہٕ فٔسٹ ٹٔرم کٔڑِتھ کینٛہہ، کامن ڈِفرنس ہٮ۪کہٕ کٔڑِتھ، لاسٹ ٹٔرم ہٮ۪کہٕ کٔڑِتھ ایٖزِلی۔ سر، یَتھ منٛز ہٮ۪کہٕ بہٕ کٔڑِتھ فٔسٹ ٹٔرم، کامن ڈِفرنس ہٮ۪کہٕ کٔڑِتھ، سر، لاسٹ ٹٔرم ہٮ۪کہٕ نہٕ کٔڑِتھ کینٛہہ، مِڈل ٹٔرم ہٮ۪کہٕ نہٕ کٔڑِتھ کینٛہہ۔ In general, we can say is an infinite AP چھُ، اِنفاینایٹ AP گوٚو سُہ AP when we cannot determine the number that how many terms are there in an AP. ییٚمہِ ساتہٕ نہٕ بہٕ ڈِٹرمایِن ہٮ۪کہٕ کٔرِتھ یَتھ AP منٛز کۭژاہ ٹٔرم آسن، تَتھ AP دَپہٕ بہٕ تَمہِ ساتہٕ اَکھ سپیشَل ناو، that is infinite AP. Infinite AP منٛز ہٮ۪کہٕ بہٕ اَڑٮ۪ن APزَن منٛز، it depends upon the situation, اَڑٮ۪ن APزَن منٛز ہٮ۪کہٕ بہٕ کٔڑِتھ کیٛاہ؟ First term. کامن ڈِفرنس ہیٚکہٕ بہٕ سارنٕے اِنفایِنایٹ APs منٛز کٔڑِتھ۔ سر، لاسٹ ٹٔرم ہیٚکہٕ بہٕ اَڑٮ۪ن APs منٛز کٔڑِتھ۔ سر، مِڈل ٹٔرم ہیٚکہٕ نہٕ بہٕ اِنفایِنایٹ APs منٛز، سُہ ٲسِن کانٛہہ تہِ اِنفایِنایٹ AP، تِمن منٛز ہیٚکہٕ نہٕ بہٕ مِڈل ٹٔرم کٔڑِتھ کینٛہہ۔ سر، کیازِ ہیٚکہٕ نہٕ مِڈل ٹٔرم کٔڑِتھ؟ Because ییٚمہِ ساتہٕ یِم اِنفایِنایٹ AP چھِ، مےٚ چھُنہٕ پَتہٕے نمبر آف ٹٔرم، مِڈل ٹٔرم ہیٚکہٕ بہٕ تَمہِ ساتہٕ کٔڑِتھ، ییٚمہِ ساتہٕ مےٚ نمبر آف ٹٔرمٕز APs منٛز کیٛاہ آسہِ، کاوُنٛٹ کٔرِتھ پَتہ آسہِ۔ Clear? Okay, write down. Okay, आज हम इतना ही करेंगे। टिल then, अल्लाह हाफिज़।